سون نیشنل کانفرنس لیڈر یپرس تانترے گلزار صاحب پیر نثار صاحب باقی میرے دوستو سرپنچ صاحب پنچ صاحب حلقہ پریزیڈنٹ صاحب السلام علیکم ورحمۃ اللہ وبرکاتہ میرے دوستو بزرگوں آج صرف اس وارائے کول تنکر صاحب سے اک ملنسار اک لکت مکن ملاقات ہونے ازور مناسب اسنو پنر کر ہندوستان بار بار سازش کرن اس نیشنل کانفرنس مگر سون قائد آئی 2005 میں پنن نام اپنی پارٹی کو سجائی سانس پہچان یس اچھی چھن آئی کانسٹیچوئنسی مز یم پنس پانس یوتھ لیڈر ونان تو یوان میس برینڈس ووٹ یس تمن عمری ہند عادت یمن ون تھی اپنی پارٹی والے نا کوئی جواب دپس بایا 2009 جنگل دون پھٹن اکس پھٹس 5 رۄپیہِ پینشن مشن جواب دپس ژٕ کیازِ ژٕ ون اتھ جواب اگر ژٕ سان پاے معمولی میں گزرامت روز تک بتاؤ سے کافی یون کانفرنس پتہ وہ نیشنل کانفرنس آپ چیز منوے جو تلقین صاحب اور غلام نبی علی کانی کا فیصلہ پرنٹ کے کسی بھی لیڈر کے اوپر کسی بھی کارکن کے اوپر ہوگا وہ ہمارے سارا پھوٹے اور اس تمام پنجس لیڈر صاحب ہو سہاؤ نیشنل کانفرنس کی ایک آئیڈیا سے بنا یہ لوگوں تاکہ سبز حالات یہ لوگوں غلام نبی علی کی حالات یہ لوگوں بیس لیڈر حالات نیشنل کانفرنس پکنا ہوتا میں نے اٹھایا اس پہ آج جس آدمی کے چھتر سایہ میں آپ پڑھ رہے ہو نا اسے بولو آپ نے بینک کی خدمت 2 سال میں کیا کیا ہے تو میں آپ نفر یہ لیے کہ اتر رہی تھا دپیو سانس بینکس مزکور تم کا ڈالا آج آپ سے پھیرن بدلوئی رات آپ پھیرن آزاد بیٹ تمیز لیڈرز ونیو میں آپ کی تمیز نیشنل کانفرنس میں ایسا ٹیم ہے نیشنل کانفرنس میں ایسے بولر ہے جو آپ کے پیٹ کا کیا آپ کی ٹانگوں کا بھی وکٹ ٹانگوں سے اوپر بیٹ چلی ہوئی یہ ہے تپس یہ چیز سال بوئی یہ چیز نیشنل کانفرنس سٹیم بوئی پتہ لگنے لئے زمینس پور تا آسمانس آت کے بیٹھاوس مزمائی با خدا چھو یہ دوک یہ چھو ناک یہ چھو نہیں یہ کہ اپنی پارٹی کے اتوز اپنی پارٹی انہیں کو ساتھ کھین کرو ناک کو ساتھ سوچ تھا یہ موقع کہ 5 اے مکنو آز آئی وہی لکن ونڈی ہم اپنی پارٹی کو تمن چل سب پانی پارٹی میں نے پائیو وقت جو سٹھا کام وہی کرو اس جلد سکر آغاز تو کئی بلجو پنن قائدہ میں حیات آمد بنائی آج کے ہمارے صدر محفل اشیاء قرآن نبی علی گامی صاحب کاتفن ہے کاتفن غلام یوڑ بات ساگام بلاک سے ہمارے ہیں لارنو بلاک سے ہمارے شوکت احمد وانی صاحب ہیں اور ہمارے
यहाँ GDC ब्रांच मेरी बहन मुनीरा जी और BDC चेयरपर्सन हमारे लारनू के मेरी तरफ से अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। आज जो ये हमारे यहाँ पे मीटिंग जो हमने रखी थी, आज हमने कुछ अपने जितने भी वर्कर साहिबान उनको हमने बुलाया था यहाँ पे, लेकिन आप लोगों को पता है कि आज ये जो कोविड की बीमारी चल रही है, ये जो हमारी चल रही है, आज 2-3 दिन से हम बड़े कोशिश में रहे थे जहांगीर साहब और मैं कि हमें परमिशन दीजिए, तो लेकिन हमने उसमें किया, लेकिन कुछ कम तादाद लोगों को हमें परमिशन मिला था, इसलिए पूरे वर्कर हजरात को हम नहीं बुला सके यहाँ पे, क्योंकि कोविड का खास ही ख्याल रखना था। जो मेहमान बैठे हैं सब तीनों ब्लॉक के यहाँ पे ब्लॉक हजरात बैठे हैं, मकसद से हमने ये मीटिंग यहाँ पे मुनाकिद की थी, तो ये खुद ही आपको वाज़ेह करेंगे, तो बाकी मुझे और कुछ कहने की जरूरत नहीं है, बहुत सारे लोग यहाँ पे बैठे हैं, वक्त की कमी है, तो ये आपको खुद ही आगाह करेगा इंशाअल्लाह इस बात से। बाकी अस्सलाम वालेकुम। हाफिज रशीद साहब तिम करें ख्यालात जनाब हाफिज रशीद साहब सब ये वातसिमू बिहब्लिल्लाहि जमीअन व ला तफर्रकू सदक़ल्लाहु मौलाना अज़ीम सदक़ल्लाहु मौलाना अज़ीम व सदक़ रसूलुहु नबीयुल करीम व नहनु अला ज़ालिका मिनश शाहिदीन व शाकिरीन वल्हम्दुलिल्लाहि रब्बिल आलमीन। मुअज़्ज़ज़ हमारे नेशनल कॉन्फ्रेंस के कायदे कारवां सैयद तौकीर साहब, मोहतरम गुलाम नबी अली गामी साहब, मोहतरम चौधरी यावर करान हैं, अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातुहू। अल्लाह का लाख लाख शुक्र और एहसान है कि काफ़ी देर के बाद आज मैं आप हजरात के सामने के दरमियान में हाइल हुआ हूँ। आपको मालूम ही है कहीं अपने घर में गिले शिकवे भी होते हैं, एक दूसरे से अपनों से गिले शिकवे होते हैं, गैरों से नहीं। बहरहाल हमारे जो भी गिले शिकवे थे आज हमने सैयद तौकीर साहब की क़यादत में वो सारे के सारे अल्हम्दुलिल्लाह ख़त्म हो गए। जो कुछ भी हुआ था वो सब कुछ अल्लाह के फज़ल करम से ख़त्म हो गया। लिहाजा हमें अपनी पार्टी से, नेशनल कॉन्फ्रेंस से कोई गिला नहीं था। हमने अपने बयानों में भी कहा हम जदीद नेशनल कॉन्फ्रेंस हैं, हमें इस आइन, इस तंजीम के आइन के साथ इत्फाक है, लेकिन आपने सेकंड नंबर किसी पार्टी का दामन थामा और हमने उस वक्त भी कहा कि ना अल्लाह के फजल करम से किसी पार्टी का दामन थामेंगे, लेकिन बहरहाल बड़ों की बड़ी बात होती है। आज हमारे और इनके दरमियान थोड़े छोटे मोटे इख्तलाफात थे, वो सारे ख़त्म हो गए और आज हम दोबारा नेशनल कॉन्फ्रेंस के कहा कि हम नेशनल कॉन्फ्रेंस ही हैं और इंशाल्लाह नेशनल कॉन्फ्रेंस ही रहेंगे। लेकिन
अपने घरों में अपने भाइयों के साथ अपनी क़यादत के साथ गिले शिकवे होते रहते हैं। बहरहाल उन बातों की तरफ ध्यान नहीं देना होता। बाकी वहीं कर गुजारिश बशीर अहमद शेख साहब तुम जन्म करें बशीर अहमद शेख साहब बशीर अहमद शेख साहब أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم محترم سامعین کرام قائد گینگ جناب تقدیر صاحب اور نیشنل کانفرنس کے بہن جی منیرا جی اور لارنو بلاک کے ممتاز صاحب طلب حسین صاحب اور بہت سارے ہمارے ساتھی بلاک پریزیڈنٹ شوکت صاحب بلاک پریزیڈنٹ کوکرناگ ویڈگامی صاحب بلاک پریزیڈنٹ ساگام اور تمام ورکر حضرات السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جس کھیت سے دہقان کو میسر نہ ہو روزی جس کھیت سے دہقان کو میسر نہ ہو روزی اس کھیت کی ہر کوشش گندم کو جلا دو۔ میں نے ساتھیوں اچھی رات ہی کا نشامی جت کے ساتھ بلبل مختلف گلابوں پہ مختلف باغوں میں نچر اور پچ قیام میں لنج پٹ کنجے کرن تیگے جائز اوڑی اوڑ باغوں میں پھیرت پوش گملوں پہ پھیرت اور لاسٹ سوئد قائد مضبوط قائد وچھت نیشنل کانفرنس جناب توقیر صاحب اور انشاءاللہ مستان زندگی کے ساتھ دن تو شو شاید شریف نفس انسان تو شو با کردار انسان تو شو بتاہی تو ایسو باعث تو ہی بیان خاطر اور تو ہی سپورٹ دن خاطر اور یہ اتنا سون سپورٹ تو ضرورت آئیسی صبح آئیسی شام آئیسی انشاءاللہ مستان سون ٹیم یسو سوری ٹیم آج تو ہی سوئی ہر گڑ ہر سوالش ٹیم اسمان سی تم نفر خود غرض سن کے یہ کیا ساتھ دنیا نہیں ہے یہ تلو تی پرو اشی دبان کہ غریب عوام کو کرنا گو گشو پسماند علاق گشو زیادہ اچھا ایسی آتھ علاق اسمان بیک ایس ٹی کمیونٹی سے وابستے اشی تیمان بائیان تیمان نیتکتی پیوان ایسے نیرن وسمی بویا خاننے کے کاشتری نظام تم ساتھ صاحب ظلمہ کے ساتھ شیخ محمد عبداللہ تم ساتھ کاشکار کرتی زمین ملاٹ شکر مت اور تم ساتھ مشبج کے بندیوں اگر گزارشم چاہے پریل چاہے ساتھی چاہ خصوصاً صاحبی ساتھی آپ گزارشہ برینڈ مانا شمسی کے سوائی دین کیا جو سپوری بیوی پیشن یہ زن نیشنل کانفرنس پر یہ چھو یہ کہ اس پانس خیال کرو کہ میں بھی سپوری پیشن ملکن ہے وہ لگن شاہ بڑھ شاہ کمزور شاہ نوجوان شاہ مگر برسرے کو شکر خدا یسکن کہاں آتا ہی یہ تو نیشن رچروس یہ تو نیشن مشکوس یہ تو نیشن خوشبوس تیلے آتا ہی نیشن اگر خدا نکاز گاند آئے سے کوئی نشین کوئی اور آج دو اس پاس نیشن کانفرنسز برن کانشن چیمہ ساپورٹ ساتھ دن گاج قائد مضبوط قائد شو وزن پور انشاءاللہ الرحمن نوائی صبح من سوری کنٹرول سمائے انشاءاللہ الرحمن برن کانشن سی بوا ساجد توقیر مضبوط ایشیو اور تم توقیر صاحب مضبوط اور نیشنل کانفرنس مضبوط اور تم اس کاس بائی کنی ایمانس پیٹ سوئیں کاس بائی کنی ایمانس پیٹ یہی شما گزارش کہ پانی برادری تھیو مضبوط
اور تہ پکو برو برو اس پت پت تہ تم خاطر روزو تھی بلا وسواس تہ برو اس پت پت اس تہ پت پت یت کتن تھی ونو تتھے کتن کرو اور اللہ تعالیٰ دینو تہ تھو بصیت سلامت اس تہ تھو بصیت سلامت یہ گۄڈنِچ لٹہِ ییٚمہِ ساتہٕ أسۍ کۄکر ناگس منٛز سمکھے چاہے تتھ منٛز ساگمٕکۍ چھا ولڈٕکۍ چھا کۄکر ناگٕکۍ چھا ماگم سنبراڑی چھا یا گڈول چھا یا لارون بلاک چھا سٲری سمے آز ساروی مشرقی سیکشن چاہے ناروات ناڑ پٮ۪ٹھ مین ساتھی چھا اور انشاءاللہ یہ برو کرو کوشش پن پان مضبوط کرنے اللہ تعالیٰ پشراو توقیر صبر ات کرو اس مضبوط یت کت کہ رات دو روزو ات سے جڑت اور توقیر صبر ات کرو مضبوط تم گئی سارے ہند ات مضبوط باقی انشاءاللہ خلوص وول لیڈر تمس کن قسم کمی تمس کن قسم اللہ تعالیٰ تھومت خامی یہ کر سارے ہز خدمت چاہے لکٹ چھا بوڑ چھا یم تہ ٹائم یمس انشاءاللہ اس ازمو یمن مری رتن من یم تہ ٹائم آلو کورس کھڑا کھڑو چاہے رات ہوسا صبح ہوسا شام ہوسا فون کر اور مظلوم عوامس کن تہ جائے مدد کرنے خاطر تیار چھو لہذا یتھس قائدس پزن اس اتھ مضبوط کریں باقی والسلام نائب صدر بلاک ساگام جناب عبدالرحمان کھانڈے صاحب تم کے دن 5 منٹ جناب عبدالرحمان کھانڈے صاحب اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم الحمدللہ رب العالمین والعاقبۃ للمتقین الصلاۃ والسلام سید المرسلین امام المتقین خاتم النبی صلی اللہ علیہ وسلم محترم مقام یہ شب بیت تمام نار ہر تقدیم معافی محنت تمام پارٹی تے بیچ السلام علیکم ورحمۃ اللہ وبرکاتہ اور شکر ساری گیس مطلب پی ڈی پی کا نیشنل کانس کانگریس صرف توقیر سب گوڑ گژھِ حساب پزناوُن پتہٕ چھِ پارٹی ییٚمہِ ساتہٕ ووٹ آسہِ پتہٕ چھِ لایِنہٕ کران تتھ پانے وارٕ وارٕ واتان شاید اور چھِ گُزٲرِش کہ وٕنکٮ۪نس اَسہِ یُس لیٖڈر دیُت نیشنل کانفرنسن ترٛوو پان ییٚتہِ کمہِ موٗجوٗب اگر سُہ کانگریسس سیٖٹ دِیَن کانگریسس سپورٹ کرن قیامتس صبحس تام کانگریس یہ کور نیشنل سپورٹ کانگریس اور کران توقیر صاحب گزارش یم ژےٚ پنٕنۍ نمائندٕ یم ژےٚ پنٕنۍ سٲتھی تُہۍ پٔکِو أسۍ چھِ پتہٕ تۄہہِ سۭتۍ یہ پارٹی یِتھ پٲٹھۍ 2007 منٛز آیہِ تمہِ کھۄتہٕ دۄگنہٕ یہِ پارٹی بہٕ چھُس تمام اہلِ برادری گزٲرش کران کہ پٔتمہِ گِلہٕ کیٛاہ گٔے کیٛاہ نہٕ شکایت کہ وٕچھُن گژھِ سان برونٛٹھ اَسہِ چھِ وٕنکٮ۪نس یُس اَسہِ برونٛٹھ کُن چھُ أسۍ چھِ وۄمید خۄدایس سۭتۍ تمہِ پتہٕ توقیر صٲب ژھوٚٹ کتھ اکھ چیٖز اَسہِ محمد سلیٖم پڑے صاحب بہٕ سوزان وۄتلان مگر یۭژ تٔمۍ یِمن 3 رٮ۪تن منٛز کٲم کٔر یۭژ گٔے نہٕ 3 ؤرین تہِ کٲم اَسہِ گٔے 2014 پٮ۪ٹھ لمن آبس اَسہِ روز انشاءاللہ سڑکن دس پاور سڑک تہِ گٔے پی ڈی پاور بجلی پتہٕ أسۍ چھِ یِتھ پٲٹھۍ تمام یہِ سلیٖم پڑے صاحب أسۍ چھِ یِمن پتہٕ یۭژ کٲم چھِ أسۍ سادوکھ ہر تمہِ ہر دِن اگر سانہِ طرفہٕ کانٛہہ گِلہٕ آسہِ یہِ ہیٚکو پارٹی تۄہہِ چھُو نفر سۭتۍ یہِ ہن کٲم کٔر مگر ییٚلہِ سان دۄہن أسۍ برونٛٹھ کَن وَنہِ پٔتِم گٔے دہ پتہٕ تَتھ چھُ خۄدا خۄدا سُنٛد مہربٲنی تمام اہلِ برادری أسۍ سادو یِمن اِنشاء یِم کرو کامیاب تِتھ پٲٹھۍ کرو گۄڈٕ یِتھ پٲٹھۍ 2007 کامیاب گٔے تَمہِ کھۄتہٕ گوٚو زیادٕ کم باقی وسلام وۄنۍ کر بہٕ جان صٲبس تِم تہِ دِنۍ ییٚتھس 5 منٹ محمد عبداللہ حجام صٲب محمد عبداللہ حجام ریڈی پٔتمہِ لٹہِ تہِ دِنۍ دوستو ساتھیوں السلام توقیر صاحب اڈگامی صاحب جد کئی ترون ہائے ہمارے گھر سب برائے کا سلام
میں چھُنہٕ وَنان زیادٕ کینٛہہ تہٕ مےٚ چھُ تقریٖر کَرنُک شوق بہٕ چھُس پُرزور گُزٲرِش کران پنٛنٮ۪ن نیتان چاہے وہ بلاک پریزیڈنٹ آسہِ ڈسٹرکٹ پریزیڈنٹ آسہِ یا سون کینڈیڈیٹ تنقیر صٲب آسہِ اگر ورکرس قدر کٔرِو مہربٲنی کٔرِتھ بیٚہہ تمام برادری کو میں کہتا ہوں کہ آہستہ بیٹھے اور سنیے تمام بلاک پریزیڈنٹ صاحبان مجھے گزارش کر کہ ورکر قدر تنقیر صاحب ورکر بکری بقدری چاہے کتنے کری کیا کری ہمیں نیشنل کانفرنس کو کامیاب بنانا ہے یہ جو سارے ایم کہ نیشنل کانفرنس کینڈیڈیٹ تنقیر صاحب انشاءاللہ رحمان اس کو کامیاب یہ کانسٹیٹوینسی گئی نیشنل کانفرنس کے جھنڈا کیا خامی گیا اس میں واریا گیا کم گیا تھا مگر سائنے نیتان سے گئی یس میں درار کو یس میں جم انسان آز آیا پانچ رہی پر ایسی جرائب تاکر سے ملاقات یا اڑگامی کے ساتھ صاحبس نش گس تب سائی کمزوری چھا یہ کمزوری چھا یا سائن بلاک پریزیڈنٹ کمزوری چھا کامیاب کرن مگر یہ گژھِ نہٕ وَنُن اَسہِ چھِ عادت تمام ورکرن تمام گیشتر لیٖچھ أسۍ سٲری مارکیٹ پٮ۪ٹھ بیٚہن یہ یوجنا راج نیشنل کانفرنس آج جماعت بڑھانے کی کوشش کرو کانگریس فلائی پارٹی سے تب کر سب ووٹ بننا ایک سی نفر سے یعنی ہمیں یک جٹ ہوگا کھڑا ہو جائے اس کو نیشنل جہاں یہ تقریر کرنے ضرورت ہے ایشوز کیا کنٹرورسی جناب تنقیر صاحب سکر سکر ادائی دور انشاءاللہ رہنا ایچک نیشن کانفرنس کارکن اس روزت واقع وہیں کر گزر کے شبیر احمد باب سے بالکل شبیر احمد واقع خاص ہے شبیر احمد باب اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم عزت مآب جناب سید توقیر صاحب صدر بلاک غلام نبی علیگان صاحب یوتھ پریزیڈنٹ بلاک کوکرناگ جناب فیاض صاحب باقی عہدیداران صاحبان چیتن ڈی ڈی سی ممبر محترمہ منیرہ جی باقی مین طرف صاحبین السلام علیکم ورحمۃ اللہ وبرکاتہ آج بوزنا ہو چٹکے تقریر چھو میں کورمت واریا کانگریس دعوت تو چھو میں ساری زیادہ ماجن بینین مسکاس ناون یوس مفتی صاحبن خواب بٹ بورس سید اتھر ناون یہ تو اس مفتی صاحبن خواب محبوبہ جی یہ کور دلا جی ایس ٹی بلا کرن پاس کوشور تو گوس بیچنس وات ناون یہ تو اس مفتی صاحبن خواب اسی قدرتک اوس وسیلہ بجلی گاشا اوس بسیار کوشریس تمام پنجابس چھاون یہ تو اس مفتی صاحبن خواب محبوبہ جی اوس ولولہ کرن کوٹ بلا پاس جھارکھنڈ کوشور تاریخ جاون یہ تو اس مفتی صاحبن خواب اگر نہیں سو مصیبت پہ ہے تمی وقت کوشرن یمی وقت محبوبہ مفتی سپورٹ کرو اور یم انجام آسن نہ اس بوٹ کن کیا اور تروس یہ کانگریس پبلک میٹنگ تت مز ونان پیرزادہ محمد سعید صاحب میں یہ آر ٹی ٹیچر باشد کوتا باشد لگے یہ آر ٹی ٹیچر مگر یمس ٹیچرس ون دپان ووٹ تراو
सु दपान अगर वो नौकरी लगुस मैं पैसे के बलबूते पर नौकरी कर रहा हूं। कहाँ आरती टीचर सुन वनकन वनान कि बह लोगुस कांग्रेस तथ वजह क्या तम चीज गई और यह जानन यम वक्त कांग्रेस मज पे सोन कायद पीरज़ादा मोहम्मद सईद साहब सह यचान यह कि यम नफर मे सम हसा मे पाइथ पे नो यी है। खैर अस तिमन चीजन सनुन कह ज्यादा तवज्जो दिन अलबोन जमीनस मज सन खोत सन वोजम ये ब्रैंक कानस चोन यह पोज अत मज मा शक कह अलबोन ये ब्रंगस मज कामयाब तथ योत स मकसद यम वक्त बोट कन गो चेहरे खड़ा नेशनल कॉन्फ्रेंसुक सैयद तौकीर साहब और आय मुख्तलिफ पार्टियों पे यथ पार्टी से जुड़े और नेशनल कॉन्फ्रेंसुक झंड तुल त्यूता हाइट मज थोद यह डाउन यथ ब्रंगस मज गोमुत मगर वनकन कि टाइमो ब्रंग किस कूनस मज नेशनल कॉन्फ्रेंसुक झंड अगर ये आवाज सच नेशनल कॉन्फ्रेंस इसलिए कांग्रेस पार्टी पे आव कह PDP पार्टी पे आव कह बदल कुन पार्टी पे आव कह जुड़ो ये नेशनल कॉन्फ्रेंस से मगर चीज थवन जहनस मज यम वक्त नारे दिमो तथ ग जवाब नेरुन जिंदाबाद नेशनल कॉन्फ्रेंस जिंदाबाद यह गि दिमा बह नारा तला बह वो जज्बह कोता बह कांग्रेस मज नार दिवान जवाब ये मिलान पे मे गर वन सोफे दपान शबीर भट्टन दित नार और बूज ये तमिक जवाब तला बह दिम नारा बह जज्बह छुआ तुम तु सु नारे तकबीर आज जम्मू एंड कश्मीर नेशनल कॉन्फ्रेंस आज जम्मू एंड कश्मीर नेशनल कॉन्फ्रेंस सैयद तौकीर साहब वहीं कर गुजारिश ब्लॉक प्रेसिडेंट लार्निंग जनाब शौकत अहमद वानी साहब तो तिम तन पन ख्यालात शौकत अहमद शौकत अहमद वानी डबलस में आवाज डबलस क्या जनाब तौकीर साहब BDC कोकरनाग में मनीरा जी BDC मोहन बॉय मुमताज साहब गुलाम नबी अलीगंज साहब बशीर अहमद खैरी साहब हाफिज रशीद साहब लोन साहब मलिक साहब नेशनल कॉन्फ्रेंस के वर्करों मैन तरफ सारनी फर्दन अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। इधर आ सितमगर हुनर आजमा ले तू तीर आजमा हम जिगर आजमा। वन ये वनकस तौकीर साहब क़यादत अंदर गए जमायत कोकरनागस मज ये को रात जहांगीर साहबन फोन दोपन SDM हसा दित 500 नफर परमिशन मुझे 500 नफर तो क्या बेमो तेल नबर कन सत गए मन प्रोग्राम कोर्मुत नफरस 500 पन हल्क प्रेसिडेंट पन वर्कर जीट संभ्रावन पूर कॉन्स्टिट्यूंसी पे कोविड बासो SDM साहबन तो दोप 500 अलाव क्या तो अगर पन खुदगर्जी करो ट्रबल तो संभ्राव दो हाथ मगर शुक्र अलहमदुलिल्लाह तेल आए सन जीट वर्कर प्रत गाम मज तेल संजय नफरस 3 यह तुम मुबारक कत
कांग्रेस तंजीमों से वापस तो पचपन कैसन वरियन से मगर रियासत जम्मू कश्मीर में बने तम हालात अस गई मजबूर कांग्रेस त्राव तिकाज मे बासान कांग्रेस हिंदुस्तान पार्टी बीजेपी हिंदुस्तान पार्टी यम पानवे बार ये नेशनल कॉन्फ्रेंस पन इलाकई पार्टी हालात ठीक सलम चलान तो कांग्रेस मगर वनकस रियासत जम्मू कश्मीर मसल बनो वो सख्ती वनकस रियासत जम्मू कश्मीर कन लुकन कोर यह इराद ना दिमो पन्नी इलाकई पार्टी साथ तिकाज नेशनल ती कांग्रेस ती बीजेपी ती पार्टी पन इलाकई पार्टी नेशनल कॉन्फ्रेंस वन नेशनल कॉन्फ्रेंस दपान सारी संभाव वसील रमाव तेल क्या राय कहन गाव कशरो मज तम तम कशर जंग चटान पत्मे वक्त तुम पता तिकाज ब्रंक कन खास सियासत हावन कि सियासत दान सारी तुम पता पत काल तम सात शेर कश्मीर शेख मोहम्मद अब्दुल्ला इलाक कोर हिंदुस्तान सतन शर्तन पे पत हिंदुस्तान लोग अदल बदल कर शेख अब्दुल्ला लोग इन टकराव कर यपर गो साजक साहब दुनिया सुन जेल मेदी हुकूमत तिथे कन वनकस ती साजक साहब बे मगर आपन चीजन खास ख्याल थाउन तिकाज वाहिद जमात यस कशरस हमदर्द यमिस जम्मू कश्मीर रियासत दक सह अक जमात नेशनल कॉन्फ्रेंस वन कांग्रेस दपन नसा सेकुलर जमात यम सात 370 न्यूज तम सात गई अंदर पता है आयल कोर्टस मज जहाजस मज सलाह करने आज दपान स्टेट वोट दियो 370 थो वोट पात कुन तम तशरस हमदर्द क्या तम तन कुर्सी हमदर्द अगर कशरस सह वनकस नेशनल कॉन्फ्रेंस इसलिए मेरे तरफ वर्कन गुजारिश कर कम से कम वनकस होल गण वक्त वनकस बलाल थो बनो डीसी तो बनो क्या तनखा कसी ये तंजीम तनखा कसी ये चंद मज गसान ओट दिवान कह आज द्राव जज साहब अमिस गई 4 वरी अमिस गसान चंद मज अमिस और हिंदुस्तान गवर्नमेंट तनखा दिवान कह तनखा तोथी तान योतान जज साहब तम पे गसान चंद मज इथे कन मगर वनकस यकजुट गसनुक मौका तिकाज वनकस रियासत जम्मू कश्मीर बचाव हालात दो अबतर गसान योत वोज नयाबत जम्मू कश्मीर चीफ मिनिस्टरस तो पे सड़क पे बिहुन धरना दिन पन कत कुन हुकूमतस तम वातान तेल बूज क्या सुबह पे शाम तक फाके तो फुके खोरन वोल रियासत के बाशिंदों खतर सड़क पर धरना ओत वक्त मैंने भाइयों कम से कम सोचो वनकस पानवे गिल शिकव त्रो वनकस गिल शिकवन वक्त क्या वनकस पार्टी बढ़ान वक्त वनकस जम्मू कश्मीर बचान वक्त इसलिए मान तरफ वनकस कुछ इस्तेसाल करने वनकस क्या मुसीबत रियासत जम्मू कश्मीर तिकाज वनकस यकवट गसनुक सुनहरी मौका अगर यकवट गो नेशनल 10 वरियन मज आव नेशनल इकतदार ये PDP सेल्फ रूल क्या दायत पत नेशनल कॉन्फ्रेंस हमायत मगर तम बीजेपी थोमुत अखबार कर यम चीज गई वनकस सारे चीजन नजर गुजर थत सह कदम तुलो बे रियासत जम्मू कश्मीर तरक्की पे रियासत जम्मू कश्मीर बे बहाल इसलिए मान तरफ गुजारिश
پن دل شکو دور کرت یم الگ ترائیت ونکس یم گھنک ہمت کرو پنن دامن مز گھر گھر گھو دامن کھولو اگر کھانا روشمت سہ تکیاز خاص طور سنس بینکس مز نیشنل کانفرنس 2014 مز 6,000 یت ہم ضرورت مایوس گھن ضرورت ونکس یور لوک جڑان سید داؤد صاحب قیادت مز یمن کریو یمے ترایو نوٹ پانچ جو پتہ سکے تنظیم اندر بچس ونکس لال بلاک تنگل بچس تمس پتہ عزت دن وول خدائے عزت دن وول خدائے یل انسان کام کرے خلوص نیت آئے تیل عزتھی باقی چھُ بیٚیہِ اکھ پننہِ یتھ برادری تِکیازِ زانو تو زانو مےٚ چھِ یِوان پننہِ یور اَتہِ چھُ زانان باقٕے زانان آز چھُ اَسہِ کٲنٛسہِ کٲنٛسہِ گژھان مُلاقات سارنٕے گُزٲرِش کرٕنۍ محنت کٔرِو ہلکہٕ پتہٕ ہلکہٕ گٔژھِو گام پتہٕ گام گٔژھِو گرٕ پتہٕ گرٕ گٔژھِو لُکن کٔرِو زارٕ پار اگر کانٛہہ روزمُت چھُ سُہ تہِ أنۍہوٗن واپس نیشنل کانفرنس کٔرِو مضبوٗط ییٚلہِ یہِ نیشنل کانفرنس مضبوٗط آسہِ تیٚلہِ گژھِ تہِ مضبوٗط پنٕنۍ تیٲری کرٕنۍ ریاست جموں کشمیر مستقبل بناوُن خاص طور پننہِ برنگُک مستقبل بناوُن باقٕے وسلام سینئر لیڈر صاحب گزارش تمن تشریف اسٹیجس پر جناب بشیر احمد خیر نحمده ونصلي على رسوله الكريم اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم محترم صاحب باقی بی ڈی سی ممبران حضرات میرے پیارے بھائیوں نیشنل کانفرنس کے ساتھیوں باقی جو باہر سے دوسری جماعتوں سے ہمارے اس جماعت میں آئے ہیں وہ ان تماموں کو میری طرف سے السلام علیکم ورحمۃ کیونکہ میں اس نے آج زیادہ من کیا نشر کنٹراورسی گمو ایسے آپ تھوڑا دورے میں اور انشاءاللہ ساتھیوں کے ہمت سے جج صاحب کی بردباری سے آج ہم پھر ان تمام ساتھیوں کے ساتھ اکٹھا آپ کے سامنے کھڑے ہیں اور میری گزارش ہے بہت شکریہ کرن تمن ساتھین یم باقی جماعتوں میں سائیں یت جماعت صحیح توقیر صاحب سے رلے اور میں ان کا شکریہ کرتا ہوں کہ ایسے کنٹراورسی گمت ان کی وسادت سے کہیں برد باری سیٹ رلے ایسٹی جائی صاحب نہ کہ تقریباً اس بار دور گمی باقی پارٹی کے آس تم ونان ہے ولو سا ہے یہ پہ سن سی آئی کرنے مگر اس روز انشاءاللہ الرحمن تھی روشت ہوش مگر پنی گئی یہ پہ چل ون میری گزارش تھی اخ چیز بہت جج صاحب گزارش کران کھین لوگ ونان کھین کارکن ونان جج صاحب چھُنہٕ فونٕے تُلان چلو ٹھیک چھُ کُنہِ ساتہٕ چھِ آسان کٲم چھِ باقٕے چھِ وۄنۍ گوٚو یِمن گٔژھ رژھ کھنٛڈ ایپرِسیشن یِنۍ دِنہٕ اگر نہٕ تمہِ ساتہٕ فونٕے تُلہِ پتہٕ برونٛٹھ یِمن چھِ یُتُے ہن کینٛہہ معموٗلی کٲم آسہِ اکہِ دۄہ ٲس دٔلیٖل ؤنِو غلام دِنس تہِ کٔرِو خۄداے مغفرت أسۍ ٲسۍ تتہِ میٖٹِنگ پٮ۪ٹھ اتہِ آو زلنٛدانُک اکھ نفرا آو دوٚپُن نہ حظ مےٚ نی رحمانی نۄقٕژ تمہِ دۄہ ہسا کُس دوٚپمَس یہِ حظ یہِ چانہِ ناوٕ رحمانی ٲسۍ اتھِ سۭتۍ چلو کٔرِو سہلے
बोरिस सोरस आलो दोपन हता आया तपर जैसे बोल मुंशी हमसा ऐसे माते हैं मुझे तबा देर बस खराज की मुझे हम यम टाइम छे ये कि आम इंसान ये छन मुलाजिम छन बनावन तो ना छपन तुम आ बननी मैं गुजारिश छे लक्ष्य मोक्ष क्राइम करी जुमन लकन हन देश में एक चीज गुजारिश कि ब्रांड मोस जैसे वनन अब्दुल्ला कॉन्स्टिट्यूंसी मगर ये अब्दुल्ला कॉन्स्टिट्यूंसी कर कमजोर कमो को नवाई सुबह के लीडर तुम कर कमजोर नहीं कि ब्रांडेड कारकुनन कर ये कमजोर मैं वोन आज फाइट कर मैं वोन बुझे थे नहीं हमने फाइट किया भी अगर नहीं तो हैंड सारे वाथों से लड़ाई करने मुझता में जुतोवन मेरी मुस्तक लो ये नेशनल कॉन्फ्रेंस मुझता में बात हो गई और आज को जलसर्च यानी कि मजबूर जलसर्च करो मजबूर तो ये नेशनल कॉन्फ्रेंस छुबन क्या साफ तो ब्रंगस में सीधा सूर ब्रंगस में और तीन पे आए जो है कुछ इंशाल्लाह रहमान याद ब्रंगस में इस करो इंशाल्लाह रहमान मैं तो गुजारी एक दो बने दलील ये गसन स्टिल एम ग्रोथ एक दो बड़ी जालसो में ये दो सागर सभा सोच जालसो मैं वो तेरी सागर सभा सोच मैं तो सदा साउथस में छे बेशुमार गुजर बे गरीब को अगर ये सारी हिम्मत करे तो राष्ट्र निमन सपोर्ट दियो तो ये कैसे इंशाल्लाह रहमान बाहर ही बाहर मतलब कोई करो राष्ट्र निमन इग्नोर ही करे पर आप तास में जवाब दिन मतलब कहे अगर या साउथस में गुजरी होतन फ्रंट नियम हम पार्लियामेंट सीट में गुजर ही हासिल कर सकते हैं तम पच प्रेस सीट ये तो गुजरन है तम प्रेस सीट है कि इंशाल्लाह रहमान आसानी से गुजरने पता हमने तास जवाब देना तो है नंदा से हमने जगत वालों को लाया है कुकना के गुजर के सर पर मतलब उनका गुजर सगा वया क्वेश्चन कहा दबन वार्मिक छो बूतन का बस बना चोटो गुरुस ना मैं जान यार कुछ इसका ये शपा नंदा को दुबु तो फले ये तो बन जाए तेम संसद में गुजरात में जो तो दबाव हमसे है क्या तक कार को कयातन कर वारिया कमी जितना को नेशनल कॉन्फ्रेंस को नेशनल कॉन्फ्रेंस वर्कर को बिल्कुल इग्नोर बात मानो तो ये अगर कांग्रेस दावा दिन मैं हता लाइक भाषा तो मास्टर भाषा तो अच्छा लेकिन सोन लोग ना आती ये तो सोनी गुजरात वर्कर बोल ताकि करू सु टाइम खोटी पाके मैं गुजारिश कयात में गुजारिश नवाई सुबह के लीडर में गुजारिश थोड़ा करो पूछे ब्रंगस को नजर ब्रंग किस गरीबस को नजर ब्रंग किस आवामस को नजर और इंशाल्लाह रहमान इस तरह दे सही तौकीर सब इन अच्छा करो मजबूत रलियत मिलत इंशाल्लाह रहमान युम और आज कीमती युम प्लान कीमती इंशाल्लाह रहमान इस हो जो मैं बाकी में आप चीज गुजारी युम सन साथी और आए अशुम टीम का गिल टीम का भूत बहुत इस गश पट ये खलका कंट्रोवर्सी मैं उसने अष्टमसी कंट्रोवर्सी किया मैं उन शौकत सबन को मैं फोन मैं है तेरा मैं उनके लिए मैं बखुदानी की तो मैंने एक ब्लॉक प्रेजेंट तो बनते बात टाइम खोती हो रही था मैं सुनता है लिबा मगर आज चीज वो जो हाथ से मोमिनी ग्रामीण से गाछन गारस मुझे से गाछन मोलिस गाबरस से लड़ाई गाछन जाबले गाछन और इंशाल्लाह रहमान की मुझे सलाह गाछन आज यह गुजारिश करें मोइन छुना पार्टी सीट और आज के हम गिनश को क्या ताकि सब सीट और अगेन सब सीट थोड़ा आज पानी सुको दूर इंशाल्लाह रहमान एम पत करो सारी हिम्मत पूरी करो इंशाल्लाह रहमान ये पार्टी करो मजबूत बेशक तो एक चीज गुजारिश करो एक चीज गुजारिश मैं अपना गुजर में करूँ अगर हमारा गुजर इकट्ठा हो जाए इंशाल्लाह रहमान सीट मारी है इंशाल्लाह रहमान तो हमारा गुजर काटनी उस दफा हम गुजरना कर गया कि हाय अफसोस अगर तू कैंडिडेट हो मैं तो गलम में भी अधिकारी मारो कैंडिडेट है हम भी उससे को साथी हैं लिहाजा करके गुजारिश कर दिया हमारा गुजरना में सब जा गया सारा को नेशनल कॉन्फ्रेंस में कुछ वादा वास्ता करो बिल्कुल गुजर वास्ता कुछ करो
मगर इंशाल्लाह गुजरने में उसको इसका जवाब देते गुजरने में उन वास्ते बड़ो अच्छाई करे तो और इंशाल्लाह उलमा हम उम्मीद रखेंगे कि यह जमात इस हमारे गुजर और कश्मीरी कौम वास्ते ये सारा गरीबी तो इन वास्ते हिम्मत करेंगे अच्छाई करेंगे और हम गुजारिश करो सही ताकि साहब ने कि जो गुजर इलाको है इसमें कश्मीरी भी गुजरे गुजर तो थोड़ी गुजरे मगर तुमने खास ताकि साहब ने इस इलाका में नजर देनी है कि गरीब को कोई कम है कोई काज है उसने नजर देनी है बाकी नौकरी हम नहीं कैसा अलबत्ता छोटा मोटा काम जो है तहसीलदार वीडियो कहीं हक है गरीब जिसका हक खाया जाता है आज उसके लिए आपने खड़ा होना है हम भी आपके साथ हैं इंशाअल्लाह बाकी वसलाम वैकल्प गुजारिश बीडीसी चेयरपर्सन चौधरी मुमताज साहब तो तुमकरण पर ख्याल आते काबिल एहतराम पीर साहब हमारे बेंच पे बैठे हुए बीडीसी महिरा जी और क्लास प्रेसिडेंट हैं सरगामी साहब शौकत साहब लालू से शौकत साहब और बाकी बशीर साहब हमारे अभी यहाँ तकरीर कर रहे थे बशीर अहमद खारी साहब और हाफिज अब्दुल रशीद साहब ये कुछ दिन से हमसे से जुटे हुए थे तमाम को मेरी तरफ से अस्सलाम वालेकुम व रहमतुल्लाहि व बरकातहू। आज बहुत अच्छा मौका है कि आज पीर फकीर साहब और हम बहुत देर के बाद यहाँ जमा हुए हैं इसलिए आज हमने कोई जलसा नहीं रखा था कि कोरोना के ज्यादा अब फिर दोबारा बढ़ने लगा है इसलिए हमने कम लोगों को बुलाया है कि हम आपसे मुलाकात करें और पीर फकीर साहब भी आए और आगे चलने के लिए अब हम सोचेंगे कि हमने क्या करना है। मैं आप लोगों से गुजारिश करता हूं कि हम लोग कांग्रेस में थे हम भी एनसी में आए हमारे से पहले लोग जो एनसी में वो भी हैं अब जो वक्त है वो ये है कि बगैर एनसी के कोई रास्ता नहीं है। जो कांग्रेस है उसकी हालात भी आप लोगों ने देखी है कि कांग्रेस की क्या हालात है। पहले तो गुलाम नबी आजाद साहब उनके साथ था एक चेहरा था अब थोड़ा दिन हो गया वो भी अपनी साइड पकड़ रहा है वो भी अलग हो रहा है। उसके सिवा पीडीपी है उसकी आपने हालात देखी है कि क्या हालात है। अब एक ही रास्ता है हमारे पास जो ये है वो एनसी है। अगर हम एनसी को मजबूत करेंगे जम्मू कश्मीर के अंदर एनसी मजबूत होगी हमारे लोगों का जीना होगा वरना हम लोग जी नहीं पाते। आज वो टाइम है कि जिसके लिए हमें ना डंगा चाहिए ना बाथरूम चाहिए ना नौकरी चाहिए अब सिर्फ जान बचाना मुश्किल है। भाई मैं आप लोगों से गुजारिश करता हूं कि जो ये वक्त है ये बहुत नाजुक है हम अपना मकसद लेके चलते रहे मगर अब हमारा सिर्फ मकसद नहीं है अब मकसद है सिर्फ पार्टी का। अब मकसद है फारूक अब्दुल्ला उमर अब्दुल्ला एनसी पार्टी उसके एमएलए बनेंगे वो चीफ मिनिस्टर बनेगा और हम कश्मीर में सुकून से रह सकेंगे वरना हमारी बहुत बुरी कंडीशन होगी। इसलिए मैं आप लोगों से गुजारिश करता हूं कि हम 3 ब्लॉक आज यहाँ जमा हैं जितने जज्बात हमारे अंदर हैं इनको लेकर हम बाकी वाले गांव के पास पहुंचेंगे गांव में जाएंगे और अपने जज्बात को गांव के सामने रखेंगे और उन लोगों को मजबूत करेंगे और अपनी पार्टी एनसी को मजबूत करेंगे और पीर फकीर साहब को मजबूत करेंगे। आने वाला टाइम इंशाल्लाह हमारा है ना ही कांग्रेस का है ना अपनी पार्टी का है ना ही पीडीपी का है वो सिर्फ हमारा है। अगर आप लोग एक होंगे हिम्मत करोगे हिम्मत का सामना इन लोगों को नहीं करना है वो आप लोगों को करना है। हिम्मत का सामना पीर फकीर साहब को नहीं करना है वो हम ही लोगों को करना है कि हम हर जगह पहुंचेंगे हर जगह गाँव जाएंगे और अपनी बात लोगों के सामने रखेंगे कि आने वाला टाइम और बचने वाला टाइम सिर्फ हमारे पास है वो एनसी है। इसलिए मैं आप तमाम लोग से गुजारिश करता हूं कि वक्त छोड़कर अपना काम छोड़कर एनसी के पास पहुंचो एनसी के वर्गों को पकड़ो और एनसी के लीडरों को पकड़ो और एनसी को मजबूत करो। दूसरी बात हमारे ये ब्लॉक प्रेसिडेंट 3 हैं मैं उनसे गुजारिश करता हूं कि
पीर तौकीर साहब कभी कभी यहाँ पहुँचते हैं। मैं BDC लारनू हूँ, DDC मनीरा जी है यहाँ। आप ब्लॉक प्रेसिडेंट 3 निकलें, अपने गांव गांव में मीटिंग करें, अपनी पार्टी को मजबूत करें। जहां हमारे पास हल्के प्रेसिडेंट नहीं है उनको मजबूत करें, उनको नवा बनाएं। जो आदमी आपको नजर आता है कि वो कमजोर है, उसकी जगह दूसरा बंदा सिलेक्ट करें। इसलिए हमारी पार्टी थोड़ी मजबूत हो जाएगी। उसमें जो हमारी हल्फ जरूरत है BDC की, DDC की और किसी मसले की, हम भी आपके साथ साथ खड़ा रहेंगे, हम भी आपके साथ गांव गांव में पहुंचेंगे। मगर गुजारिश है आप 3 ब्लॉक प्रेसिडेंटों से कि आप थोड़ी हिम्मत करें, पार्टी को मजबूत करने की कोशिश करें। इसके साथ पीर तौकीर साहब निकल गए हैं शायद। मैं पीर तौकीर साहब से ये कहता हूँ कि पीर तौकीर साहब आप लगातार मेरे ख्याल की ब्रेन में आना चाहिए। हफ्ते में या 2 हफ्ते में एक मीटिंग जरूर लें, हल्का भाई हल्का लें। एक कुकरनाग में लें, जैसे आज कुकरनाग में हुई है, अब एक सागमो में हो जाए, एक कुकरनाग में हो जाए, एक लारनू में हो जाए। क्योंकि अब वक्त है, आज लोगों ने अपना फसल भी उठा लिया है, आज काम नहीं है, आज लोग बैठे हैं। आज हम अपने लोगों को बात बता सकते हैं, हम गाँव गाँव में जा सकते हैं। तो अगर गाँव गाँव नहीं जा सकते हैं तो कम से कम ब्लॉक में 2-2, 3 दिन हम दे सकते हैं। इसलिए मैं गुजारिश करता हूँ पीर तौकीर साहब से कि ये टाइम मुकर्रर करें कि कब कब किस ब्लॉक में आना है। उस दिन हम जितने भी हैं मिलजुल के अपने ब्लॉक में ठीक ठाक प्रोग्राम करें। अगर ब्लॉक में एक इकट्ठा प्रोग्राम नहीं हो सकता तो गांव गांव हल्का हल्का करें, 2-2, 3-3 हल्का जोड़ लें और 2-2, 3-3 हल्कों में हम मिल के मीटिंग करें। इसलिए मैं आप तमाम भाइयों से गुजारिश करता हूँ कि हिम्मत का टाइम है, हिम्मत हम करेंगे तो कामयाब पीर तौकीर साहब है। अगर हम हिम्मत नहीं करेंगे तो नाकामी ही नाकामी है। अगर हमें जवाब देना है किसी को, इंशाअल्लाह वो ये है कि हमें मजबूत होना है, रात दिन करना है और अपनी पार्टी को मजबूत करना है। इसलिए मैं आपका ज्यादा टाइम ना लेता हुआ इजाजत चाहता हूँ। खुदा हाफिज़। वही कर गुजारिश सीनियर लीडर नायब सदर ब्लॉक कोकरनाग जनाब जहांगीर साहब तिम करें पन्नी ख्यालात जहांगीर साहब। कायद कारवान इंचार्ज ब्रिंग शोबा नायब सदर शोबा कश्मीर जनाब तौकीर साहब, ब्लॉक प्रेसिडेंट सीनियर लीडर नेशनल कॉन्फ्रेंस शौकत साहब, बशीर अहमद खारी साहब, अब्दुल रशीद चारा साहब, मनीरा जी और मुमताज साहब, बाकी तमाम नेशनल कॉन्फ्रेंस सीनियर वर्कर मैन तरफ माली बरुत अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। आज पूरे पे तहिया कोर्मुतुम से करो जल से बोड़ बार, मगर बदकिस्मती चीज रात SDM सबस नश गई तम दित टोटल 50 नफर मे इजाजत। पे दपा तमिस मे ना ब्रोह कर 150 बनावस तोते तो मैं तोड़ आर्डर कापी दोपन यहाँ खेना में नौकरी तो नत सोजान पन पान जेल। मे दोपस ना तुम करो पन फॉर्मेलिटीज कंप्लीट तो खैर गवा जेल या क्या करो तो थोड़ा बहुत समो पे पे गिने चुने वर्करन यतनसन ये इजलास बुलावन। अम खतर बह तुहद सठा शुक्र गुजार जे तुम करो मे नाचीज हंदिस फोनस पे एतबार और सैनिस कैदस पे छू तो एतबार। इंशाअल्लाह हमेशा तुम सक मिसाल कायम कर और इंशाअल्लाह ब्रोट कुन थो मिसाल कायम तो दायम। याद पे यम सात तरस यमन दुहन फार्म बोर DDC इलेक्शन खतर मे तम सात वाद कोर्मुत तुम DDC ब्रंगस मज बिहित और सह रमन तो कुलाक तुहस खदमत मज हाजिर। शुक्र अल्हम्दुलिल्लाह आज गो बराबर वरी और करनी शिकायत यथ वरियस मज जहांगीर सबस कोर फोन
منیرا جی کو فون پتہ تلمت بائی دی وے اگر تلمت آسہ کن سات میٹنگ مز یا بے کن انسان ستن یا کنس آفسس مز مصروف ٲسۍ شکر الحمدللہ اس کور واپس فون سیم یتھ دفترس مز یس تہ افسرس نشن کانٛہہ تہ کٲم ٲس چاہے سۄ گٔے نہ سُہ چھُ دردس تہ حضرت اللہ مگر زانٛہہ آسہِ نہٕ اَسہِ یہِ ووٚنمُت ہے نہ حظ چھِ کٲم وٕنکٮ۪س صُبحن یِمہٕ حال حالٕے مےٚ ووٚن وتناڑ پٮ۪ٹھ چھِ اَسہِ سکیٖم یۄس زن ڈۄکسُم وتناڑ ریجنل سکیٖم چھِ اوترٕ ییٚمہِ ساتہٕ سنگہِ بُنیاد ترٲو اَسہِ ٹینکی تمہِ ساتہٕ تہِ پیوٚو گُلزار صٲب کتہِ چھُ گُلزار صٲب یا ییٚتٮ۪ن چھُ نذیٖر صٲب ییٚمہِ ساتہٕ یِمن تتھ کنٹروورسی گٔے کھڑا اور أسۍ آے بہٕ روٗدُس کھڑا تتنس یوٚتام جے سی بی توٚتنس واتنو اَسہِ پیٚیہِ تٔمِس زٔمیٖندارس پونٛسہٕ کینٛہہ دِنۍ تِم تہِ دِتۍ اَسہِ تٔمِس اور شُکر الحمدللہ ٹینکی بنے تتہِ آز چھُ تتہِ مسلہٕ جنگلاتس تہٕ واٹر ورکسُک اور مےٚ دیُت یِمن باضٲبطہٕ پٲٹھۍ وٲرڈ نو ڈاوُٹ کہِ سُہ چھُ ساگم بلاکس سۭتۍ یِوان مگر بہٕ چھُس ییٚمہِ کانسٹچوٗنسی ہُنٛد اکھ ادنا سے ادنا نیشنل کانفرنسُک ورکر اور بحثیت نیشنل کانفرنس میں دیُت تِمن یہ یقین دہانی صبح میں آپ کے ساتھ آؤں گا صبح کام کسی بھی صورت میں لگے گا اور انشاءاللہ آپ کی سکیم اسی سال کمپلیٹ ہو جائے گی اسی سال رات ہوس بجلی ہند مسئلہ کل کو 8:30 بجے میں نے ریکارڈنگ کی واٹس ایپ پہ ڈالا ڈی ڈی سی گروپ پہ ڈالا سو سن قیدن تہ وچمت سہ وچ سانو افسرو تہ اور سہ وچ سانو ورکرو تہ اور سہ وچ تمام برنکیو لکو تہ تک میلے واریاہ ایپریسیشن یم سات میں بجلی ول تل 8:30 ساگم ووتس بہ رات 8:30 کوکرناگ گریڈ سٹیشن اور باضابطہ پہ بوموار سے ڈی سی ست اتبار سن میٹنگ 50 MVA جلدی کرنا ہو انسٹال انشاءاللہ العزیز ساگم گریڈ سٹیشنس مز یم سن اسہ بجلی ہز ویسے واریاہ سہ دور گژھِ یتُے یوتن چھُنہٕ مقصد کینٛہہ اسہِ اوس تمہِ دۄہ ڈی ڈی سی الیکشنس منٛز اکھ وعدٕ اکھ دیُتمُت تۄہہِ خاص کر پننٮ۪ن گُجر باین ییٚمہِ ساتہٕ تمہِ ساتہٕ اکھ لہر اکھ ٲس ہندوستان گورمنٹن تُجمٕژ زِ أسۍ ہسا نِمو جنگلاتٕچ زٔمیٖن سٲرٕے واپس یاد چھُوا گڑوولس منٛز اِچھوٕکۍ چھِنہٕ ییٚتہِ کینٛہہ اِچھوٕکۍ ییٚلہِ آے ودن دوٚپُکھ ہے اسہِ حظ لٲجِکھ تار وٹٕنۍ مےٚ دوٚپُکھ انشاءاللہ العزیز أسۍ زینو تۄہہِ میلن مٲلکانہٕ حقوٗق مےٚ باسان مےٚ کوٚر نہٕ کینٛہہ ڈی ڈی سی برنگن کوٚر نہٕ کینٛہہ نیشنل کانفرنسن کوٚر نہٕ کینٛہہ یہِ کوٚر رۄبُل کریٖمن تمہِ ساتہٕ اوس ساتہِ حسین مےٚ ووٚن تۄہہِ میلن مٲلکانہٕ حقوٗق اور برابر درٛاو آرڈر آز چھُ مٲلکانہٕ حقوٗق گژھان انشاءاللہ چاہے سُہ کٲشُر بوے چھُ چاہے سُہ گُجر بوے چھُ انشاءاللہ العزیز ییٚمہِ برونٛٹھ تہِ کرو أسۍ ییٚمہِ پتہٕ تہِ کرو أسۍ تِم کامہِ یِم زن سٲنِس قومس سٲنِس قومس منٛز گُجر بوے چھُ کانٛہہ بکر وول بوے چھُ کانٛہہ ہیوٚنٛد چھُ کانٛہہ مُسلمان چھُ انشاءاللہ رات دۄہ کرو أسۍ تہنٛزِ بجٲیی ہِنٛدِ خٲطرٕ کٲم یہِ چھُنہٕ کانگریس کینٛہہ بہٕ اوسُس کانگریسس منٛز اور مےٚ وٕچھ تتہِ کانگریسس منٛز اوس کیٛاہ واریاہن نیشنل باین چھِ تِم پتہٕ تہِ یِوان برونٛٹھ تہِ یِوان ہے ؤلِو تُہۍ اَسہِ سۭتۍ وۄنۍ بناوو بٔڑۍ لیٖڈر خواب ہاوو مےٚ اوس اکھ نیشنل کانفرنسُک اکھ حلقہٕ پریزڈنٹ اکھ فون کران رات کالہٕ دوٚپُن ہے 1 گنٹس کر پیٖرزادہ سۭتۍ مےٚ سۭتۍ فونس پٮ۪ٹھ کتھ دوٚپنم ہے بہٕ سوزنے ژےٚ اور پنُن بلاک پریزڈنٹ پنُن PRO مےٚ دوٚپ اتھ گژھ وٕچھ مزٕ تمیِکۍ أسۍ آے تورٕ وٕچھِتھ کانگریس مۄکلیو ہندوستانس منٛز سٲرسٕے گۄڈٕ ؤنۍتو مےٚ شوکت صٲبنی کتھِ یِم چھِ پانہٕ ؤنۍ سکھ بارٕنۍ BJP تہٕ کانگریس چھِ سکھ بارٕنۍ یہِ ووٚن اَسہِ بار بار دفعہ 377 اوس تٔمۍ سٲلِم کھوکھلہٕ تھوٚومُت کٔرِتھ تٔمۍ اوس نالہٕ کٔرِتھ یتھ دفعہ 377 سٲلِم تھوٚومُت کٔڑِتھ پتہٕ اوسُس چہرے اوتن سُہ بِگوڑُس BJP ین اَسہِ کیٛاہ یہِ حظ یہِ دِیہِ وٕنکیٚنس کیٛاہ سۄچھ کرِ کیٛاہ ٹر وَنہِ سون پیٖرزادہ سید برنگس منٛز یِتھ اور سُہ وَنہِ ہے نہ حظ أسۍ حظ چھِ کانگریس أسۍ حظ کرو یوں أسۍ حظ کرو تیوں آپ جو ہو نا آپ سب سے پہلے پیرزادہ سید صاحب آپ کشمیر کے ہو
आप कश्मीरी हो, आपको कश्मीर के कौम का सोचना है, आपको कश्मीर का सोचना है। जब आप कश्मीर के नहीं हो तो हिंदुस्तान के क्या बनोगे? पीरजादा साहब रात इतके सोन उमर साहब सड़की पे ब्यूट धरने दित तलस सबीज है धरने दित दमहाले यह पन्नस आंगनस मंजी तलस अख स्टेटमेंट दीजिए। यह सलम तार बागे अपनी पार्टी सुचो नाव योतुन अपनी पार्टी तो सुचो अपनी क्या सुच पराई सो ओस ते हिंदुस्तानी ओस ते बीजेपी नेर ते बीजेपी यमन बकवासन पे म करियो विश्वास के यमन टरन पे म करियो विश्वास के ये ओस अवामिच कॉन्फ्रेंस अत नाव अवामी कॉन्फ्रेंस और पत बनो नेशनल कॉन्फ्रेंस ये ये कशीर हिंस पार्टी ये छति ये कशीर हिंस पार्टी और ये रोज ये कशीर हिंस पार्टी ये थोड़ा बहुत पतमन कैंसन वरियन कमजोर पान गमच कमजोर अमकी गमच तक इक्तदार यथ मज कह और वन आय यथ मज सईद तौकीर साहब यम जन बड़े बाखुलूस इंसान छे यम जन बड़े बाहिम्मत इंसान छे और इंशाअल्लाह काम करन वाल इंसान छे और दिल साफ छे। यथ मज आय मैक्सिमम वनकस नेशनल कॉन्फ्रेंस मज कांग्रेस पे PDP पे और बाकी जमातों पे इंशाअल्लाह दिमोन साबित कर बशीर अहमद खैरी साहबन वन जे याजस अब्दुल्ला कॉन्स्टिट्यूंसी हम इंशाअल्लाह एक बार फिर दोहरा के दे देंगे नेशनल कॉन्फ्रेंस को कि वाकई ये अब्दुल्ला कॉन्स्टिट्यूंसी है और रहेगी। के शर पसंद इंसान छे चाहे तिमो बे पार्टियन हुंद सपोर्ट था चाहे सब के यमजन नेशनल कॉन्फ्रेंस व्यूर तुल तो बीड़ गर वनकस व्यूर आमुत तलवास आमुत यथ क्या गो यथ नोई बहराना और तिहज ट्रांसपेरेंसी मद्देनजर थन लगे हुशार रोजुन अस पज तिमन कथन जोन थाउन जे अस मा लुक डालन। आज सान वर्करन मन हे तौकीर साहब क्या हे तौकीर साहब क्या करन छो हे नाज खुजा एडगेम साहब तो तौकीर साहब लड़ बियत एक ही सिक्का है, एक ही इंसान है, एक ही रूह है, एक ही दिल है, एक ही जिस्म है और एक ही जान है। वारिया चुनन आप देखो मेरे भाइयों होश रखो। एक सोन साथियन में आओ नाज बाज थाव तौकीर साहबस लड़ बनाओ स्टेज और तौकीर साहबस दिमन जन के मैंने बाया सुख नेशनल कॉन्फ्रेंस वर्कर सुख नेशनल कॉन्फ्रेंस सीनियर वर्कर ऐसे रात तो पकि ब्रो पको पत मगर यम वन नाज यह बने नेशनल कॉन्फ्रेंस बने कांग्रेस जमात तो यार नेशनल कॉन्फ्रेंस मेंबरशिप हमने नेशनल कॉन्फ्रेंस का झंडा उठाया। हम यहाँ हर एक पार्टी को नेस्त और नाबूद करेंगे। हमें क्यों कह रहे हो आप कांग्रेसी हो, आप PDP के साथ हो, आप और किसी पार्टी के साथ हो। हम हैं इंशाअल्लाह है नेशनल कॉन्फ्रेंस के साथ और पीर तौकीर के साथ हम दिखा के रहेंगे। तुम तो पेती हावन चो मंगेरी लाल के हसीन सपने ये मनुष्य बाज यम कथ त्रयू पत कुन और अपनी पार्टी को मजबूत करो। पिछले 16 सालों से आपने कुछ नहीं देखा है, सिर्फ हार के सिवा कुछ नहीं देखा है, परेशानी के सिवा कुछ नहीं देखा है। अब जब देखा ना तब से ही जब से सईद तौकीर साहब आपकी पार्टी में आए, अब जब तभी देखा जब मुमताज साहब BDC आपके लारनू में है, अब जब DDC मुनीरा जी आपके कुकरनाग में है, अब जब DDC सलीम साहब आपके सागाम में है, तीनों नेशनल कॉन्फ्रेंस के साथ है।
कौन एक है जो नेशनल के झंडे के बगैर और कोई झंडा लहराते हुए देखा आपने? जरा मुझे दिखाओ। ये वहम गुमान त्राव, कितना भी आप हमें करोगे हमारे दुश्मन साहब, कितना भी आप करोगे, हम डरने वालों में से नहीं है। ना हम नेशनल कॉन्फ्रेंस को छोड़ेंगे और ना हम भागेंगे। अगर भागना होगा इस ब्रेंक से तो हमारे दुश्मन को भागना होगा इंशाअल्लाह। मैंने यारो दोस्तों भाइयों बुजुर्गों अपील छम सगई ये चुनाव गस कुन ते साथन, इलेक्शन गस कुन ते साथन, किसी भी वक्त। ये मोदी जी है, कहता है ना वो मोदी है तो मुमकिन है, यहाँ पे हर एक चीज मुमकिन है। परसों देखा आपने फैक एनकाउंटर भी मुमकिन था। मेरे भाइयों, अगर आप इसी तरह चुप के रहे ना, डर के मारे घर में बैठोगे ना, अल्लाह पाक की कसम सच कहता हूं, अंदर आके घर में घुस के मारेंगे। अपनी आवाज को बुलंद करो, अपने कश्मीर को बचाओ। ना हमें किसी और मुल्क की जरूरत है, ना हमें किसी दूसरे की जरूरत है। हमें अगर जरूरत है अपने कश्मीर की जरूरत है, अपने जम्मू कश्मीर को बचाना है। वो सिर्फ एक ही चीज से बचेगा कि नेशनल कॉन्फ्रेंस को बचाओ। तेली मेले तिम लाश वापस तिमन घर वाले साई पार्टी रात धरना दुत। और जब हमारे कायद ने सदर हिंद को खत लिखा और बीजेपी की टांगे हिली, इसलिए घरों में मत बैठो। खुचुन के कितने पैसे लगेंगे, कितनों को मारेंगे, कम से कम ये याद रखो ना, हमारे बच्चों को भी जीना है। विष्णु मनसु कशर शायर यहाँ पे बन तुथ ह्यूस वखनवर युथ ये कोमस बकार नत नरन मज बंगरे लगित रोज जम पानस अंदर। कशर वनकस ती बनोमुत, सारी वनकस जनान महनी बंगरे लगित जम पानस अंदर बिहत, कमरन अंदर बिहत। अफसोस अगर ऐसे कंसे खिलाफ कत कर सुबह PSA ओतर फॉलो का शोशात स्ट्रीट लाइन जम्मू चैनल तथ मज तौकीर सबन नाव दोप आज रह BJP सह वुचमुत। पे नतीज द्राव यम दबावन कोशिश कर करो ना चीज वो लगाओ इन ना तो फलान करप्शन कोर्मुत, हे फलान जाए ना फलान कम कर्मच, हे फलान मीडिया वोल ना आज मीडिया वाले, यानी कि जो तमाम दुनिया में आजाद है, यानी कि इसकी कोई बाउंड्री नहीं है, मीडिया की कोई बाउंड्री नहीं है। चत में बाउंड्री अगर पाकिस्तान कुन कदम त्रो गिरफ्तार कर, पाकिस्तान योर कुन कदम त्राई गिरफ्तार ग, चाइना योर कुन गिरफ्तार ग, चाइना कुन गो गिरफ्तार गो। हमारी सरहदें हैं, मीडिया की सरहदें नहीं है। आपने कई बार देखा होगा कि मीडिया की भी पिटाई की गई, देखा है, मगर ये वजह यही है कि हम खामोश बैठे। खामोश बैठने की जरूरत नहीं है, अपनी आवाज को बुलंद करो। हम मिलिटेंट लोग नहीं है, हम दहशतगर्दी फैलाने नहीं आए हैं। हम अपने जम्मू कश्मीर का तखस्सुस बचाने आए हैं, अपने जम्मू कश्मीर को बचाने आए हैं, अपने जम्मू कश्मीर के आवाम को बचाने आए हैं। मत करो मजलूम, मत करो जुल्म तो ज्यादती, चाहे हक मुल्क या यख मुल्क। लिहाजा अमि खतर वाहिद जमात यस प्रोटेक्शन करे और यस ब्रोट पकनाए और यमुक साथ रोज हमेशा कशर सो नेशनल कॉन्फ्रेंस। और नेशनल कॉन्फ्रेंस मज सानि पार्टी हुन सईद तौकीर साहब युस जन यम कॉन्स्टिट्यूंसी इंचार्ज और इन वलिस इलेक्शनस मज इंशाअल्लाह अजीज
یمے سن برنگک MLA نیشنل کانفرنس طرف اچھا امہ خاطر باضابطہ پٲٹھۍ کرٕنۍ دن دگنی رات چگنی محنت تو تعالیٰ سن قسم سے ہاون میں ترو گھر کوئی بھی ایک دیکھ لینا گھر میں زیادہ سے زیادہ ہفتے میں 1 گھنٹہ دیتا ہوں میں یہ مسیح چن خاص نہیں ہوئی اگر جوک ونو نا میں کور کام اوترے فادرن ہسا میں مکان کرن کوڑی ناو دپن سہ چھُنہٕ وۄنۍ یِونٕے یور تُہۍ کٔرِو پانے اتی انداز مےٚ کوتاہ ترٛوو گرٕ مگر کم سے کم اگر نہٕ تُہۍ 24 گھنٹہٕ کٲم ہیٚکِو کٔرِتھ ہفتس منٛز دِیِو میانہِ کن چھُو اللہ تعالیٰ ہفتس منٛز دِیِو پارٹی ہٕنٛدِ خٲطرٕ اکھ دۄہ کم سے کم دِیِو ہفتس منٛز پارٹی ہٕنٛدِ خٲطرٕ اکھ دۄہ دیکھو یہاں پہ بہت زیادہ ظلم ہو رہا ہے چاہے وہ کانگریس نے کیا چاہے وہ PDP نے کیا چاہے آج BJP کر رہا ہے چاہے کل اور کرے گا اگر آپ تس سے مس نہیں ہوئے نا خدا کی قسم ایسے نہیں بیٹھو گے یت کن پہ جہانگیر یتنسن مائکی پہ کرک دن کی اس لیے چھس بہ گزارش کران سارنی محنت کریو دو اخ دیو تھی ہفتس مز نیشنل پارٹی ہند خاطر نیشنل کانفرنس خاطر اور مزید گجر بائن چھس بہ التماس کران ژندروار دہ چھ گجر کانفرنس بلومت ژندروار دہ چھ گجر کانفرنس بلومت امہ سبن تاکہ گجر بائن یم زن مشکلات سو تم دہ باضابطہ پٲٹھۍ یت اور یم تم تہند مشکلات آسن تم گژھن تم دہ انشاءاللہ حل کرنچ کوشش کرو باضابطہ پٲٹھۍ انشاءاللہ العزیز تو باقی نم بہ تہد وقت کی بیس اکہ لٹ گزارش کران یہ بناون بے عبداللہ کانس چونس باقی وسلام ولاہو باغوانی نو بہارک شان پیدا کر پھلن گل گت کرن بلبل تتل سامان پیدا کر وہی چھس گزارش کران مہیلا وکیل ڈسٹرکٹ پریزیڈنٹ تو سوئی DDC برینچ جناب منیرا جی سکیت و پتن خیالات کریں اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم محترم المقام جناب پرویژنل پریزیڈنٹ انچارج برینچ سید توقیر صاحب بلاک پریزیڈنٹ غلام نبی اڈگان صاحب BDC لارنو ممتاز صاحب یہاں پر بیٹھے ہیں ان کا نام ہے پورا سبوں کا نہیں لے سکتی ہوں ان سبوں کو میرا پیار بھرا السلام علیکم ابھی میں طفل مکتب ہوں ابھی میں طفل مکتب ہوں نہ قاری ہوں نہ مولانا نہ قاری ہوں نہ مولانا صدائے دل میں گونجی ہے سناؤ حق کا فرمان ونن چھو زیادہ چھو نہ ونن کیا کہ یتن یتم زی وقار زی شعور یتن یمو تقریر کور یمو ون پن خیالات بہ زانہ زیادہ ہیک نہ بہ ونت کی بہ زانہ ون زیادہ کی البتہ نیشنل کانفرنسس متعلق یہ زن میں وچ یہ زن میں باسو ات متعلق ون بہ کی پن یم اظہار خیالات تمام برہم کانسٹیچوئنسی کین روزن والن چاہے سو لکٹ کھوت لکٹ بڑ کھوت بوڑ یہ تھاون وول یم زن یمن عہدہ چھ یا عہدہ ورائے چھ تمن سارنی چھس بہ گزارش کران زِ تم کرن پنن یہ کانسٹیچوئنسی پنن حلقہ پنن بلاک مضبوط تکیازِ تۄہہِ چھو پتہ کُنہِ تہِ ساتہٕ ہیٚکن ییٚتہِ گٔژھِتھ الیکشن اَسہِ چھُ ہر وِزِ ریڈی روزُن اَسہِ چھُ ہر وِزِ تیار روزُن تِم اگر کالے کرن اعلان زِ صبحس چھُ الیکشن أسۍ گژھو پوٗرٕ اطمینان سان روزٕنۍ زِ أسۍ ہٮ۪کو پگاہ الیکشن لٔڑِتھ تۄہہِ سارنٕے چھُ پتہ زِ ییٚتہِ چھِ تمام پارٹی یتھ سٲنِس جموں کشمیٖرس منٛز چھِ تمام پارٹی مگر اے برنگ کیو روزن والو تُہۍ سمجھِو سٲنۍ تنظیٖم سٲنۍ تحریٖک سٲنۍ پارٹی کۄس زن چھِ ییٚتہِ ٹھیٖک یُس زن سون یہِ جموں کشمیٖرُک
تشخص ہیٚکہِ بچٲیِتھ تۄہہِ چھا پتہ تمام یوٗتاہ یتھ ٹایم گوٚمُت آسہِ مےٚ چھَنہٕ تہِ پتہ کینٛہہ بہٕ آسہٕ ہا نہٕ وجوٗدسٕے تیٚلہِ ییٚلہِ زن یہِ بنیٛٲمٕژ چھِ یہِ تحریٖک یِمو چھُ لُکن ہٕنٛدِ خٲطرٕ پننِس پانس پٮ۪ٹھ واریاہ ظُلم چھُ یِمن سۭتۍ سپدیومُت تُہۍ وٕچھِو راتھٕے اوترے گوٚو حال حال گوٚو یہِ واقعہ یُس زن سُہ اٮ۪نکاونٹر گوٚو حیدر پوراہس منٛز تُہۍ وٕچھِو سٲنۍ قٲیِد عمر عبداللہ صٲب یا زِٹھۍ زِٹھۍ یِم تہِ تتٮ۪ن ٲسۍ تُہۍ وٕچھِو تِم کِتھ پٲٹھۍ ٲسۍ پتھر بِہِتھ تُہۍ سوٗنٛچِو تِہنٛدِس منٛز تِم کِتھ پٲٹھۍ بیٖٹھۍ پتھر گوٚو اگر تِم سٲنۍ زِٹھۍ چھِ گوٚو تِم گٔژھۍ نہٕ تتٮ۪ن پتھر بِہِنۍ کینٛہہ گوٚو تِم کٕہٕنٛدِ خٲطرٕ بیٖٹھۍ تتٮ۪ن پتھر تُہۍ ؤنِو تِم کٕہٕنٛدِ خٲطرٕ بیٖٹھۍ تتٮ۪ن پتھر تِم بیٖٹھۍ سانہِ خٲطرٕ پتھر تُہۍ گٔژھِو بیدار جموں کشمیٖر کٮ۪و لُکو خاص کر برنٛگ کٮ۪و لُکو تیار گٔژھِو امہِ خٲطرٕ زِ اسہِ چھُ پنُن یہِ برنٛگ بچاوُن اسہِ چھُ یہِ جموں کشمیٖر بچاوُن اگر نہٕ أسۍ وٕنۍ تہِ سُدرو گوٚو أسۍ چھِ انشاءاللہ چھِ اَسہِ اُمید یوٚتھن برونٛٹھ کُن اگر نہٕ أسۍ سُدرو اَسہِ گژھِ پرابلِم وۄنۍ گوٚو اَسہِ چھِ یِہن اُمید تھاوٕنۍ انشاءاللہ چھِ أسۍ زیٖنِتھ انشاءاللہ چھُ سون توقیٖر صٲب زیٖنِتھ تِکیازِ یۄس تہِ ہن أسۍ وٕچھان چھِ یُس تہِ یتھ منٛز جوش چھِ أسۍ وٕچھان نیشنل کانفرنسُک یتھ برنٛگ بُلاکس منٛز انشاءاللہ اُمید چھِ یی رۄبہٕ سُنٛد گژھِ آسُن یژھُن لُکن ہُنٛد ساتھ چھُ اَسہِ بھرپوٗر انشاءاللہ دپن نہ سمجھو گے تو مٹ جاؤ گے نہ سمجھو گے تو سفر کرو گے اے برنگ والو ہماری داستان تک نہ رہے گی داستانوں میں تو چھو ساری یتن سمجھن وول بوزن وول مے کیا ورڈ کرے نے تم کیا کر میں یتن استعمال تو چھو ساری سمجھن زیادہ وننُک ضرورت چھُنہٕ مےٚ کینٛہہ یتھ منٛز مےٚ واریاہ یہِ مےٚ تۄہہِ ووٚنوٕ اگر تُہۍ سمجھِو یہِ چھُ واریاہ کینٛہہ تُہۍ ؤنۍتو مےٚ یپٲرۍ یِم تہِ بلاک پریزڈنٹ چھِ یِم تہِ حلقہٕ پریزڈنٹ چھِ تِمن چھِ أسۍ ونان تُہۍ کٔرِو کٲم تُہۍ کٔرِو حلقن منٛز مضبوٗطی تُہۍ کٔرِو نیشنل کانفرنس مضبوٗط تُہۍ دِیِو توقیٖر صٲبس ساتھ تُہۍ أنۍہوکھ لُکھ چاہے کم تہِ پارٹی پٮ۪ٹھ آے تِم کم تہِ پارٹی پٮ۪ٹھ یِن تِم کم تہِ پارٹی پٮ۪ٹھ یِن اَسہِ پزن تِم پانس سۭتۍ جُڑاوُن اکھ انسان 10 نفر 100 نفر 100 نفر تمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ زیٖنِتھ کینٛہہ میانیو عزیٖزو میانیو ساتھیو کینٛہہ چھِ مےٚ تٮ۪ن بٲے کینٛہہ چھِ مےٚ مٲلِس برابر تُہۍ سمجھِو کۄس چھِ ییٚتہِ تحریٖک کۄس پارٹی چھِ ییٚتہِ یۄس زن جموں کشمیٖر ہیٚکہِ بچٲیِتھ سۄ چھےٚ وٲحد اکھ پارٹی یتھ زن نیشنل کانفرنس چھُ ناو بار ووٚن أسۍ چھِ ونان نہ حظ یِمو کیٛاہ کوٚر غلطین پٮ۪ٹھ غلطی کر یِمو مگر غلطی کر نہٕ یِمو کینٛہہ أسۍ چھِ دپان یِمو کیٛاہ کوٚر نیشنل کانفرنس کیو لیڈرو کیٛاہ کوٚر تُہۍ وٕچھِو سانیو عزیٖزو سانیو ساتھیو سانیو بایو سانیو بیٚنیو تُہۍ وٕچھِو ییٚمہِ تہِ ساتہٕ 307 مۄکلو یِمو ییٚتٮ۪ن گۄڈٕنٮ۪تھ اوس سُہ کانگریسن مۄکلومُت سُہ اوس آلریڈی کانگریسن مۄکلومُت پتہٕ یۄس سان بچٲیس سۄ ہن مۄکلٲوٕس بی جے پی ین ییٚمہِ تہِ ساتہٕ 307 مۄکلو یِمو گۄڈٕنٮ۪تھ کٔرۍ یِمو سون لیٖڈر بنٛد گۄڈٕنٮ۪تھ کٔرۍ یِمو سون لیٖڈر بنٛد تُہۍ ؤنِو مےٚ لیٖڈر کیٛازِ کٔرِکھ بنٛد یِتھ کٔنۍ راتھ حیدر پور کِس اٮ۪نکاونٹرس منٛز تِمو راتھ دھرنہٕ دیُت تِم پتھر بیٖٹھۍ تِمو پن یعنی کہِ تِمن یُس وقار اوس تِمو تھوٚو سُہ پتھر ہندوستان گورمنٹس نِش گوٚو تمہِ سۭتۍ دِژکھ تِمن تِم لاشہٕ واپس اگر نہٕ أسۍ بیٚیہِ پانہٕ ؤنۍ یکجہتی تھاوو نیشنل کانفرنس مضبوٗط کرو گوٚو أسۍ خۄدا نخواستہٕ پچھتاوو بہتر چھُ اَسہِ یی اگر اَسہِ وٕنکیٚس سختی ییہِ اکھ بیٛاکھ جُڑاوُن مگر اَسہِ چھُ سُہ پوٗرٕ جُڑاوُن ییٚتہِ چھِ ونان کیٛاہ چھِ وَنان سعید صٲبن حظ کوٚر ہوٗتاہ تہٕ یوٗتاہ تُہۍ ؤنِو مےٚ اکھ کتھ کٲنٛسہِ دیُتاہ گرُک تِمو دیُتاہ گرُک تِمو کٔر حکوٗمت 18 ؤرین مگر تِمن آیہِ فنڈٕس سینٹر پٮ۪ٹھ کتہِ آیکھ فنڈٕس سینٹر پٮ۪ٹھ تُہۍ دِیِو اکھ چانس توقیٖر صٲبس تُہۍ وٕچھِو ییٚلہِ نہٕ یہِ 6 ؤرین منٛز تمہِ کھۄتہٕ دۄگنہٕ کرِ تمہِ ساتہٕ ؤنِو پتہٕ نہ حظ تُہۍ بنیٛاوٕ غلط اس لیے چھس بہٕ بیٚیہِ تۄہہِ سارنٕے أپیٖل کران تُہۍ کٔرِہُن یہِ نیشنل کانفرنس مضبوٗط گرٕ گرٕ گٔژھِو گرٕ گرٕ ؤنِو یوٗتاہ تُہۍ یتھ منٛز محنت کٔرِو انشاءاللہ میلوٕ پھل تاکہِ یُس اَسہِ یِنہٕ وول نسل چھُ برونٛٹھ یہِ کرِ نہٕ سختی کینٛہہ یہِ کرِ نہٕ یہِ پچھتاے نہٕ کینٛہہ یِم ونن نہٕ کینٛہہ
باقی چھُنہٕ مےٚ وَنُن کینٛہہ باقی وسلام تمام لکن گزارش کران تم دین جلسگاہس مز کرو پنس قائدس گزارش تم تہ گھن تہ سۭتۍ ہم کلام مہربانی کرت یم تم لوگ کرسین پہ یا نبر بہت سگریٹ چین ٹینٹ نبر مہربانی کرت یو ٹینٹس مز تمام لکن یوان گزارش کرنے تم یو ٹینٹس مز سون قائد کرے گھن تہ سۭتۍ ہم کلام جلدی پہن وہیں کر بہ گزارش پنس سینئر لیڈر جناب غلام نبی اڈگام صاحبس تم تہ کرن پن خیالات یہ تھزار غلام نبی اڈگامی صاحب نعرہ تکبیر آل جموں اینڈ کشمیر نیشنل کانفرنس جناب توقیر صاحب جناب اڈگامی صاحب عظیم مہربانی کر ٹینٹ پت کن تہ یپر بہت ام ساڑن مجھ تو ٹینٹس مز مہربانی کرت اعوذ باللہ من الشیطان زندگانی میں یہ ہے مردوں کی شمشیر عزت مآب جناب سید توقیر صاحب منیرا جی کیا ہو ٹرانسفر پاتی کر ونان کیا ٹرانسفر پگہ اگر مرکز کا قانون بنائی تمس گوڑ یتی رجسٹر بناون یہ رات محبوبہ جی ایس جی ایس ٹی بنو مگر بہت تمن اسمبلی مز اپوزنس دتک موقع کرنس اد گو پاس کھانا جگہ ووت مگر سوچ رات گردن گنڈ نیو رات بی جے پی ین سیٹ یہ فاشسٹ سرکار ونکس روڈ کران ہندوستانس مز رات فاشسٹ سرکار مطلب گو یہ ملٹری ہیتھ افسر ہیتھ گھن مل تھی دپان لیڈر نے تم دن جیل گۄڈٕ بہٕ تہِ اوسُس دپان بہٕ اوسُس لیڈر تہِ مُخبر کر بہٕ ترٛووہس وُہُر لہذا ونکس یہ یوت کی بہ ون تھی گزارش مثال اخ ون بہ سہ جنگلس ہتن نار سہ کویل تک بیٚیہِ واریاہ جانور بٔڑ بٔڑ یہ کویل تہ یہ کویل ؤژھ دریاوس پہ چونچہ مز اونن آب دتن اتھ دٲرِتھ باقٕے اوسُس دپس ژٕ کیٛاہ کران چھکھ چانہِ سۭتۍ ژھیٚیا یہِ دوٚپنس میانہِ سۭتۍ ژھیٚیہِ نہٕ کینٛہہ مگر ضروٗر ژھیٚیہِ یہِ نار بہٕ دِمہٕ نار ژھیوراون والٮ۪ن منٛز یِتھے پٲٹھۍ پگاہ أسۍ چھِ شۄنگِتھ ونکیٚنس پگاہ ما کرِ اَسہِ یور نسل سوال سانیو پرانیو کٔر اَتھ سانہِ خٲطرٕ کتھ یہِ سۄے لڑٲے حالانکہ بہٕ ونہٕ بہٕ مےٚ تہِ کٔر بہٕ تہِ اوسُس نیشنل کانفرنسس منٛز چھُس بہٕ مےٚ تہِ کوٚر تسلیٖم حسن منڈیت یوٗ بی سی مےٚ تہِ لٔڑۍ زٕ الیکشن کینٛژھو ووٚن ییٚلہِ یوٗت طاقت اوس تیوٗت نیوٗ اَسہِ ہور دٔلیٖل مگر بدقسمتی چھُ یہِ قسم گوٚژھ تتھ منٛز کٔر لیڈر تہِ کوتاہی مےٚ یوت کٔر نہٕ کوتاہی کینٛہہ مےٚ چھنہٕ کوتاہی کانٛہہ مےٚ زون تمہِ وِزِ پانہٕ مےٚ ووٚن ڈہنہٕ دٔنہِ سان تِمن أنۍہُن بیٛاکھ أنۍہُن کُس أنۍہُن جان أنۍہُن بہٕ سادس تِمو دیُت توقیر صٲب بہٕ چھُس تٔمِس برابر سادن بہٕ چھُس سادن نیشنل کانفرنسس بہٕ چھُس نہٕ ووٚتھمُت کٲنٛسہِ نہ چھُم کٲنٛسہِ ملالہٕ کیٛازِ پگہہ اگر بہٕ مرٕ شُر بہٕ دپہٕ مےٚ تہِ کٔر قوم خٲطرٕ کتھ یِمن نوجوانن نسلن کیٛاہ کرن پگہہ یِمن نہٕ آز اسہِ وٕچھ ییٚلہِ أسۍ نٮ۪بر نیرو ییٚلہِ أسۍ امہِ خٲطرٕ لڑو بوٚڑ بار سوال چھُ ونکیٚنس زٕ سوال اسہِ نِش اکھ گوٚو سوال سیٲسی سوال سُہ گوٚو 370 5 گژھِ واپس بیٹھُن ضروٗر بیٹھُن تمہِ خٲطرٕ لڑو تُہۍ وٕچھِو جدوجہد گٔے راتھ جدوجہد کٔر کسانو 10 رٮ۪تن 7 گوٗدۍ تہِ مگر راتھ نوٚوُکھ واپس نِیکھ تِم قونوٗنٲتی أسۍ تہِ کرو جدوجہد رات برٛونٛٹھ عمر صٲب لڑنہس رٮ۪تھ أسۍ تہِ بیٚہمو انشاء اللہ الرحمان بٔڑ لڑٲے چھِ اَسہِ سیٲسی لڑٲے سُہ گوٚو ییٚمہِ جموں کشمیٖرُک سُہ عزت آبرُک مقام یُس ونان ٲسۍ بار بار مگر تتھ تہِ گٔے سٲزشہِ لہذا کرٕ بہٕ دوٚیِم کتھ گٔے پتہٕ یہِ سٲزیت سوال تُہۍ چھِو وٕچھان درٛوجر کوٚت ووت ونکیٚس غریٖبس چھُ کمر پھُٹمُت مہنگٲیی سۭتۍ تُہۍ وٕچھِو بے روزگٲری کٔت وٲژ دپان ٲسۍ أسۍ دِمو روزگار دِتھ کھا کیٛاہ اوس کیٛاہ سُہ تہِ نیوٗ وۄنۍ چھِ کینٛہہ لیڈر چھُ باسان تِم چھِ پارٹی بہٕ ونہٕ نہٕ تِم چھنہٕ کانگرس چھِ پارٹی قومی پارٹی تِمن چھُ حق یوت یوٗنس تِم آے مگر یہِ ہسا اپُز ونان تہِ چھُنہٕ کران کینٛہہ 62 لٔگۍ نہٕ کینٛہہ تِمو یہِ RTC کِم چھِ بنٲومٕژ 1998 منٛز یہِ گژھِ تۄہہِ پتہ آسٕنۍ نیشنل کانفرنسن پگاہ جواب دِنہٕ خٲطرٕ یہِ چھِ بنٲومٕژ 1998 جناب فاروق صٲبن کینٛژن ؤرین چلیو اتھ وِلیج گام ہلکہٕ اوس امیُک یِوان ماننہٕ بیسک پویِنٹ تاپتہٕ آو عمر صٲبٕے بیٚیہِ نیشنل کانفرنس کانگرس اوس سۭتۍ بنٲو RTC کِم بنٲے ہیپٹیسٹ تتھ منٛز تہِ کوٚر اَسہِ یہِ رول ییٚلہِ کانٛہہ سکیٖم بنے کانگرسن کۄس سکیٖما چھِ بنٲومٕژ ہسپتال تہٕ نیشنل کانفرنس ہائی سکول تہٕ نیشنل کانفرنس ہایر سیکنڈری ساگم تہٕ نیشنل کانفرنس ہایر سیکنڈری کۄکرناگ تہٕ نیشنل کانفرنس سید صٲبن بناو اکُے پروجیکٹ نہر لگان بوٚڑ یِمن بٔنۍمٮ۪ن پٲیِن کینٛہہ سۄ نیوٗ تتھ گٔے 20 کرور رۄپیہِ سۄ بیٖٹھ نہرٕے سُہ اوس ناکام پروجیکٹ
اگر تک یہ قیادت دار سکولر سرکار ڈیموکریٹک سرکار آسہِ سہ سب آسہِ ونکیٚس ملکس منٛز لہذا کٔرِو اَسہِ ڈیموکریسی خٲطرٕ لڑٲے ونکیٚنس بٔڑ بار لڑٲے پننہِ خٲطرٕ پننس یونیورسٹی نسلہٕ خٲطرٕ لڑٲے باقی گٔے سماج اقتصادیات گٔے یِمے اَسہِ کوٚر راتھ مبارک چھُ تُہۍ ؤرکر چھِو کران کٲم تُہۍ چھِ آز پھیرُن گرٕ پتہٕ گرٕ تُہۍ چھِو کرٕنۍ کٲم تُہۍ کوٚروٕ راتھ زیوٗر اَسہِ DDC ممبر تُہۍ کٔرِو ساگم بلاکس منٛز کٲم ضروٗری تِمن تہِ ذمہٕ دٲری تِمن پلان بناوُن تحصیل بناوُن مگر تِمن تہِ دِتِکھ نہٕ اختیار تہِ کینٛہہ ییٖژاہ تۄہہِ اُمید چھِ البتہ پلان چھِ بناوان یِمن پزِ ؤرکرن سۭتۍ گژھان چھِ چار رِپٹیشن چھِ یِہٕنٛز آمٕژ اَسہِ طرف ونکیٚس یی تۄہہِ آسہِ پلان کُنہِ جایہِ سُہ دِمو کُنہِ جایہِ پرابلم سۄ ونو مگر یہِ سرکار چھِ بدل ییٚتہِ چھُ ونکیٚس بیوروکریٹ افسر شٲہِد کرپٹ راج اگر ژےٚ لڑُن چھُے کرپٹ راجس خلاف چھِ لڑٲے اگر ژےٚ لڑُن چھُے فاشزمس خلاف چھِ لڑٲے اگر ژےٚ لڑُن چھُے قٲتلن خلاف چھِ لڑٲے لہذا روٗزِو تیار تمہِ خٲطرٕ یہ چھنہٕ آسٲیش زندگی یہ چھنہٕ اَتھ خٲطرٕ بے خبری گژھِ نہٕ روزٕنۍ ہٮ۪مت کٔرِو انشاءاللہ الرحمان پتہٕ پارٹیُک انشاءاللہ مےٚ چھُ اُمید اگر تُہۍ ہٮ۪مت کٔرِو میٛانہِ گرٕ پتہٕ گرٕ پھیٖرِو باقٕے تہِ جُڑِو توقیٖر صٲب آو اگر نوٚو کینڈِڈیٹ آو مُبارک چھُس أمِس کران أمۍ جُڑٲے نفر دہ یِتھے پٲٹھۍ تُہۍ تہِ کٔرِو پانے تُہی جُڑٲیِو أسۍ رٹہوکھ تاجہِ پٮ۪ٹھ سٲنِس توقیٖر صٲب رٹٮ۪کھ تاجہِ پٮ۪ٹھ تمہِ سۭتۍ نیرن زیادٕ فروٗٹٕس اگر تُہی کٔرِو گامن منٛز کوٗشش کانگریسس منٛز آسہِ کانٛہہ PDP پٮ۪ٹھ آسہِ کانٛہہ لہذا کٔرِو تُہۍ مہربٲنی کٔرِو تہٕ سون تہِ ضروٗرت پیٚیہِ أسۍ تہِ پھیرو گرٕ پتہٕ گرٕ تُہۍ تہِ کٔرِو ہٮ۪مت پننٮ۪ن حلقن منٛز تہٕ بہٕ چھُس شُکر گُزار از کم وقتس منٛز دِتوٕ تۄہہِ اَسہِ یوٗتاہ تکلیٖف دِنہٕ یہِ ہسا کوٚروٕ تُہۍ آیوٕ بہت بہت شُکریہ السلام علیکم خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے بتا تیری رضا کیا ہے وہیں کرو اس گزارش پنس قائدس جناب توقیر صٲبس تم تہِ گژھن تۄہہِ سۭتۍ ہم کلام تہٕ تُہۍ بوٗزِو تِہُنٛد جناب توقیر صٲب تھوٚد ؤتھِو اکھ مِنٹ توقیر صٲب آل جموں کشمیر نیشنل کانفرنس جناب توقیر صٲب جناب توقیر صٲب وۄنۍ چھُم غرض یِتھ کٔنۍ أسۍ چھِ نٔیی رلیمٕتۍ توقیر صٲبس سۭتۍ لارن بلاکٕکۍ بہٕ چھُس پننہِ بلاکٮ۪ن گُزٲرِش کران تِم تُلن اتھ تھوٚد توقیر صٲبس ہاین پان اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم سون سینئر قائد استاد مولانا نبی ارگن صٲب سٲنۍ کوٗر DDC تہٕ بیٚیہِ خبر تۄہہِ سارنٕے لُکن آسیا پتہ یہِ چھِ ڈسٹرکٹ پریزیڈنٹ اَسہِ نیشنل کانفرنسس سٲنۍ منیرا جی ڈسٹرکٹ پریزیڈنٹ نیشنل کانفرنس تہٕ فار د فرسٹ ٹایم آسہِ برنگس منٛز ڈسٹرکٹ پریزیڈنٹ آمُت سون DDC چیئرمین ممتاز صٲب سٲنۍ سینئر سٲتھی حافظ صٲب باقی نذیر صٲب سون سیکرٹری باقی سٲنۍ سٲتھی السلام علیکم یِم کتھٕ وننہِ آسہٕ میکسِمم ونہِ سانیو وۄنۍ کرٕ بہٕ تھوڑا أتھۍ وضاحت اکھ اوسُس بہٕ اوترٕ ویٖڈیو وٕچھان الطاف بخاری صٲب آو ڈکسُم برنگٕکۍ ٲسِس کمٕے نفر 10-12 نفر ٲسۍ نفر 100 کوٚر تِمو ڈسٹرکٹ منٛز جمع تتھ منٛز ٲسۍ 3 برنگٕکۍ گۄڈٕ چھِ اَسہِ وٕچھُن یہِ اپنی پارٹی چھےٚ کیٛاہ تہٕ اَسہِ کیٛاہ گوٚو أسۍ تہِ گٔے اگر برنگٕکۍ تُہۍ تہِ گٔے کیٛازِ گٔے اپنی پارٹی چھِ BJP پیپلز کانفرنس چھِ BJP گوٚو کیٛاہ یہِ چھو تۄہہِ پتہٕ اگر وُنہِ تہِ أسۍ سمجھو نہٕ چاہے لینڈ لاز ہندوستانن بنٲے راتُک فیک اینکاونٹر باقٕے ظُلم یِم کٲشرٮ۪ن پٮ۪ٹھ گژھان چھِ تمہِ باوجوٗد تہِ اگر کٲشِر وُنہِ تہِ اپنی پارٹی تہٕ پیپلز کانفرنس پتہٕ پکن یہِ چھِ سانہِ خٲطرٕ مدد بہٕ کرٕ گُزٲرِش بہٕ اوسُس نوٗر سٕنٛز ییٚمہِ دۄہ تقریٖر کران أڑگٲمۍ صٲبن دوٚپُم ہے مہ وَن مگر آز چھُم بیٚیہِ وَنُن اگر أسۍ وُنہِ سُدرو نہٕ تہٕ آیہِ شڈو تہٕ تِمو نریگا تہٕ 14FC منٛز نٮ۪بر نیرو نہٕ کینٛہہ دِلہِ والٮ۪ن چھِ پتہ کٲشِر سوٗزِو رۄپیس 10 کرور نریگا تہٕ گوٚو کٲشُر ڈُل أتھۍ سۭتۍ پتہٕ اِسلام تہِ نیٖتوہس ریش تہِ کٲشتوہس أمِس چھُنہٕ پتہٕ پرواے أمِس گژھِ نریگا کٲم میلٕنۍ بارہا ووٚن مےٚ کہ یس اَسہِ پٮ۪ٹھ ظُلم گژھان چھُ اتھ چھِ أسۍ رُکاوٹ کرٕنۍ اَسہِ چھُنہٕ بندوٗق تُلُن اَسہِ چھنہٕ سٹون پیلٹنگ کرٕنۍ
رات آو عمر صٲب تم 10 منٹن درن تم وون بہٕ سا کتھ تہِ کِہیٖنۍ أسۍ دِمو دھرنا أسۍ تہِ دِمو پنٕنۍ آواز امہِ خاموشی ونو ہندوستانس کہ فیک اینکاونٹر چلن نہٕ ییٚتہِ تۄہہِ وٕچھو سٲری مےٚ چھُ وٕچھمُت برٛنٛگہِ نیٹس پٮ۪ٹھ بڑٕ تیز ڈاکٹر گرُک مٲلِک 3 لٹہِ ووٚنُکھ یہِ ڈاکٹر ہیرٕ پٮ۪ٹھ بۄن نشاندی واپس ترٛووُکھ 3 لٹہِ ووٚنُکھ یہِ چھُ بالکل سانہِ پٮ۪ٹھ مطلب چھُ کۄکر بازر امہِ کھۄتہٕ نزدیٖک چھُ اَسہِ ییٚتہِ یہِ اینکاونٹر گوٚو مےٚ وَنیو بارہا کہ اکھ وقت ہسا واتہِ کہ نٮ۪مازِ لگن پابندی یہِ چھُ کٲنٛسے بیٚہوان کٲشِر بیٚہی دپان کُس کرِ حویندر رحمان دوٚپ 9-10 ؤرین منٛز آسہِ پرٛٮ۪تھ مٔشیٖد منٛز رام رام گژھان تُہۍ چھِو دپان تۄہہِ کُسُم تُہۍ کتہِ ٲسِو ورگاہس منٛز ییٚلہِ نہٕ کوٚریو تیٚلہِ ؤنۍزیو مےٚ ووٚن بارہا ییٚلہِ مُسلمان مرِ مانو سا سارنٕے گۄڈنیُک سٹیپ کیٛاہ چھُ اَسہِ مُسلمانس آسان گۄڈنیُک سٹیپ گوٚو اوٚنُکھ وضوٗ کوٚرہس دِتہس غسل دِتہس تی چھِ حظ غسلہٕ پتہٕ کیٛاہ چھُ کفنہٕ پتہٕ گوٚو جناز پتہٕ گٔے قبر تَلہٕ یِم سٲنۍ لڑکہٕ وٕنکیٚس مرن شہیٖد گژھان تِمن چھا دِوان JCB سۭتۍ کھنان قبر راتُک ڈاکٹر اوسُکھ مرنے تُہنٛد وول اوسُکھ تھوٚمُت JCB سۭتۍ دۄبرٲیِتھ سارے ڈیڈ باڈی تِمن ہنٛد والہِ تہٕ یہِ وُنِس تام چھُ کہِ اَتہِ اوس نہٕ کٕہٕنۍ مِلٹنٹ چلو عمر صٲبن محنت کٔر محمد جی باقٕے لُکو تہِ کوٚر پنُن رول ادا ڈیڈ باڈی دِژن زٕنۍ واپس ڈِمانڈ کٔر أسۍ بیٚیہِ رام بنُک یُس چھُ سُہ تہِ دِہُن سۄ ڈیڈ باڈی تہِ واپس مگر أتھی چھُنہٕ سون جنگ یِمن سۭتۍ مۄکلان کینٛہہ وۄنۍ دِمو ڈیڈ باڈی پگاہ ییٚلہِ مارن مےٚ میٲنۍ گرِ دِیِو ڈیڈ باڈی تیٚلہِ ڈیڈ باڈی مۄکل جنگ مۄکلیو أتھی اکھ چھُ جنگ گوٚو اکھ چھِ یِمن سۭتۍ لڑان یِمن أڑۍ صٲبن پوٚز صُبحس یِن کٲنٛسہِ تہِ گرس منٛز نِنس مٲرِتھ پتہٕ زیادٕ کھۄتہٕ زیادٕ کوٚت وۄنۍ کٲشِر ہے مورُن کوٚرُن ٹھیٖک وۄنۍ دیٖتو ڈیڈ باڈی لہذا یُس یہِ الیکشن أزیُک چھُ یۄس أزِچ سیاست چھِ یہِ چھنہٕ سۄ کینٛہہ RT کٔمۍ لٲگۍ کُس لگہِ یہِ چھنہٕ FC کٲم کستر 14 FC بہٕ وَنہٕ تۄہہِ اوترٕچ معموٗلی مِثال اَسہِ وٲتۍ پول 300 کۭژاہ وٲتۍ 300 200 پول وٲتۍ 2-3 لچھو لُکو کوٚر مےٚ پول حظ اَسہِ ہُہ گوٚو مٔشِد اینکاونٹر اگر 5 پول دِموکھ دِمو تَتھ بیٚیہِ 100 مِٹو خٲطرٕ پٲٹھۍ پول موت وٲتۍ اَسہِ أزیُک الیکشن چھُ جہاد یہِ وَنہٕ بہٕ سید توقیٖر احمد آسہِ وۄنۍ کینڈِڈیٹ تہٕ پتہٕ تیٚلہِ چھُ جہاد مُشکِل کوٚر تہٕ جہاد چھُ أڑیٖن صٲب ٲسۍ تَن کینڈِڈیٹ ممتاز صٲب ٲسۍ تَن کینڈِڈیٹ سٲنۍ کوٗر مُنیٖرا جی ٲسۍ تَن مگر اَسہِ چھُ سمجُن کتھ جمٲژ سۭتۍ پزِ وٕنکیٚس اَسہِ گژھُن یُس ہندوستانس کم از کم اگر نہٕ 100% 60% گژھِ رُکاوٹ تِمن أسۍ چھِ وٕنہِ تہِ یِہوے دپان حظ روتر صٲب آو روتر صٲبن دِژ پتہٕ دوٚپُن بہٕ دِمو نریگا کٲم کانٛہہ چھُنہٕ روتر صٲبس ونان ژٕ چھُکھ کتھ سۭتۍ سید صٲب اوترٕ سید صٲب وَنان بہٕ کتھ اگر تُہۍ وٕچھِو 370 تہٕ 35A یہِ مۄکلو اَصلی کانگریسو شوکت صٲبن تہِ وَنیو یہِ اوس کھوکھرٕ گوٚمُت کانگریسو وۄنۍ اوس موٗجوٗب ؤرچا پھٔٹِتھ تھوٚد کٔرِتھ نتہٕ اگر یِتھٕے کٔنۍ تہِ 370 تھاوو یِتھ کٔنۍ یہِ اوس اَتھ منٛز اوس تھوٚمُت ٹوٹل کانگریس اوس یہِ کھوکھرٕ کوٚرمُت وٕنکیٚس تہِ وَنان اکھ نہ حظ بہٕ چھُس مےٚ گٔے 40 ؤری کانگریسس سۭتۍ نہ حظ گٔے 100 ؤری کانگریسس سۭتۍ وٕنکیٚس تہِ پننِس زٔمیٖنس کانٛہہ دِوان حِساب یہِ وٕچھان تہٕ بہٕ کیاہ چھُس کران اگر تۄہہِ پنٕنٮ۪ن شُرٮ۪ن ہُنٛد مُستقبِل اگر تۄہہِ پنُن دیٖن پنُن یہِ شخصیت زِندٕ تھاوٕنۍ چھو تتھ چھُ اَکُے علاج سُہ گوٚو جموں کشمیٖر نیشنل کانفرنس کینڈِڈیٹ یِن کینڈِڈیٹ گژھن اوترٕ اوس اخبارس دِلہِ اخبار والیو کوٚر 5 نفرن ہُنٛد ناو کم رلن BJP بہٕ تہِ اوسُس تتھ منٛز نیشنل بہٕ اوسُس نیشنل بہٕ روزٕ نیشنل تتھ کانٛہہ شک گژھِ نہٕ آسُن خۄدا نخواست بےایمٲنی گٔے مگر نیشنل یہِ چھِ جماعت چلاوٕنۍ یہِ چھنہٕ أڑگٲمۍ صٲبس دۄہے ذِمہٕ سُہ حظ چھُ بُلاک أڑگٲمۍ صٲب چلاوان نیشنل کانفرنس پرٛٮ۪تھ سٲنِس فردس سٲنِس ؤرکرس چھُ فرض گرٕ پتہٕ گرٕ گژھِ لُکن سمجھایہِ کہِ چھُ کیٛاہ وٕنکیٚن حالات کٔشیٖرِ منٛز تہٕ اَسہِ کیٛاہ پزِ کرُن بلاے چھِ یِمن نریگا تہٕ یِمن بلاک کامٮ۪ن بہٕ وَنہٕ مہ کٔرِو مگر ایمان مہ کٔرِو بلاک کامٮ۪ن پنُن کینٛہہ کٲشُر گرِ بانہٕ ضوٚرتھ تہِ چھُ مگر دُنیٲیی یِم چیٖز تہِ چھِ آمٕتۍ کٲشُر ڈرین ضوٚرتھ تہِ چھُ مگر أتھۍ ڈرینہِ پٮ۪ٹھ دوٚپ وۄنۍ چھِ أسۍ روتر صٲبس سۭتۍ تہٕ وۄنۍ چھِ أسۍ کیٛاہ چھِ ونان اشوک وولس سۭتۍ سۄ چھِ سانہِ خٲطرٕ مندچ فراڈ چھِ لُکھ کران
اخ جماعت درامز ات پہ مے دہ ون یہ ماگمک رشتہ دار دپان یہ بنانا روتر صاحب لسٹ ملازمن ہند ہے وی سا کت گرس بیکار لک سہ لسٹ ملازم لاگنا یعنی اقدار تیل لگن نا کی ملازم لاگنا کاغذ لہذا کر بہ گزارش ساری کھت امپارٹنٹ یہ کہ ونکس سمجھو کہ اس قومس کیا ضرورت دویم کت بارہا مے خلاف الزام آمت لائنہ یہ پرٲنۍ نیشنل سوسائٹی یمن سۭتۍ گژھِ مےٚ ضروٗری شیر یہ کت کرُن ہے ژٕ حظ بنٲیِتھ کانگریسٕکۍ عہدٕدار مےٚ چھُ ییٚلہِ تہِ بہٕ کانٛہہ کٲم بنٛگس منٛز کرٕ تُہُنٛد گژھِ ہمیشہِ مانُن کہ أمۍ آسہِ گۄڈٕ أڑگٔمۍ صٲبس پرٛژھمُت کانٛہہ تہِ کٲم یہِ بہٕ کرٕ وۄنۍ ونہٕ بہٕ ہیٚتھ وۄنۍ حظ بنٲیِو مےٚ کانگریس اگر تُہۍ ہمیشہِ بارہا ونان چھُس بہٕ 2014 منٛز چھِ علاقے برنگس منٛز ٹی وی 54,000 ووٹ ٹوٹل 9,000 نہٕ أڑگٔمۍ صٲبن حقیقت 45,000 پہ خلاف تک منٛز نی 57,000 روتر صٲبن 19,000 نی پیٖرزادہ سید صٲبن 3,000 نی شاید فرشد صٲبن اگر تُہۍ مےٚ اجازت دِوان چھُو نہٕ کِہیٖنۍ کہ بہٕ اَنہٕ اور کٕہٕنۍ تیٚلہِ چھُو تِمے 9,000 اگر تمن 9,000 یوٗت مےٚ دۄن ؤرین زنگہٕ پھٕچ تُہۍ جانس گٔژھۍ مےٚ چھُ باسان تتہِ کھسہِ نہٕ پانٛژے بیٚیہِ چھُ اَسہِ پننہِ جایہِ أسۍ وٕچھ شوکت صٲب کران تقریٖر دپان نیشنل برونٛٹھ برونٛٹھ أسۍ پتہٕ پتہٕ نیشنل کران تقریٖر شوکت صٲب برونٛٹھ أسۍ پتہٕ پتہٕ مگر تیٚلہِ کیٛاہ گوٚو تیٚلہِ کتھ ٲس اَسہِ فرق یہ سیودے اَسہِ چھُ زونُے ہُہ نیشنل تہٕ یہِ نیشنل نیشنل چھِ وۄنۍ سٲری یِم ممبرشِپ ژٔٹ یِم نیشنل کپُک جنڈٕ تُل یِم شیر کشمیٖر زندہ باد ووٚن سُہ چھُ نیشنل اتہِ کتہِ چھِ وۄنۍ سیٖنیارٹی یہِ چھُ ایس پی یا گوٚو ڈی آی جی یا گوٚو آی جی 40 ؤری نیشنل یہِ گوٚو نیشنل کپُک آی جی یُس راتھ ؤرکر آو اگر تٔمِس تُہۍ پرٛٲنۍ سٲنۍ نیشنل سۭتۍ یِم چھِ نیشنل کانفرنس سۭتۍ اگر تٔمِس تُہۍ عزت کٔرِو تیٚلہِ لڑنو یِم اگر نہٕ عزت کٔرِو تیٚلہِ بے عزت کرنہٕ کھۄتہٕ چھُ بہتر یِمن دوٚپُن ہتا اَسہِ چھِ دۄہ ضروٗرت أسۍ چھِ پننی 9,000 ٹھیٖک لہذا کرٕ بہٕ بیٚیہِ گُزٲرِش اَسہِ چھِ پنٕنۍ کینٛہہ سٲتھی وٕچھ حظ اَسہِ چھُ ہارون چودھری صٲب اکھ بڑایا بچٲمٕژ یہِ چھِ جیمہِ بسان سون رشیٖد صٲب ییٚمِس ؤرکر سُنٛد فون تٔمِس چھُ نیشنل کانفرنس کِس تٔمِس فون کران ہے اَتہِ نیرِ نہٕ کینٛہہ بیٚیہِ سٲنۍ پرٛٲنۍ نیشنل گژھان یِمو وۄنۍ گژھان چھِنہٕ بہٕ چھُس دۄہس أڑگٔمۍ صٲبس دۄہس 2 فون کران تِژھ تانۍ حظ ووت رشیٖد صٲبس نِش اَسہِ چھُ وٕچھُن گۄڈٕ رشیٖد صٲب کتھ سۭتۍ آز برونٛٹھ 6 رٮ۪تھ وٕچھو اَسہِ تۄہہِ سُہ پوسٹر وٕچھمُت ہارون چودھری تہٕ رشیٖد صٲب بی جے پی دفترس منٛز مےٚ چھُ بوے سُہ گوٚو الگ مگر تۄہہِ چھُو نا سونٛچُن أسۍ کیٛاہ کرنہِ چھِ گژھان اَسہِ پزِ گژھُن مےٚ گوٚو رشیٖد صٲبس گرٕ نذیٖر صٲب خان نیوٗم سۭتۍ مشتاق صٲب نیوٗم سۭتۍ کوٚرُس زہربل دوٚپُن ژٕ تہِ رل اَسہِ سۭتۍ پتہٕ کر کیٛاہ گٔے غلطی تِم نِباوو سُہ تہِ چلاو نیشنل کام دوٚپُن نہ بہٕ چھُس بی جے پی سۭتی ٹھیٖک آز کیٛاہ سٲنۍ ؤرکر تتہِ کران یہ گئی دوٚیِم کتھ ترٛیٚیِم کتھ چھِ کینٛژو سٲتھیو کہ ممتاز صٲب یِتھُے کٔر اَسہِ شکایت لارن بلاک کیو کہ ممتاز صٲب چھُنہٕ دھیان دِوان کینٛہہ ممتاز صٲب سُہ چھُ نیشنل کامُک جنڈس تل آمُت سٲنۍ ؤرکر چھِ حوالہٕ گۄڈٕ خۄدایس پتہٕ ژےٚ یِمن چھِ لۄکچہِ لۄکچہِ کامہِ تہِ وٕچھوُکھ کتھس ہیٚککھ تُہُنٛد مدد گٔژھِتھ تتھس کٔرِو مدد ییٚتھس سٲنۍ ضروٗرت تتھس کرو أسۍ مدد بیٚیہِ چھِ بیٛاکھ شکایتا مےٚ ذاتس مُتعلق ژٕ نہ چھُکھ فون تُلان انسانس چھِ کیپیسٹی کۭتیاہ ہیٚکہٕ بہٕ تُلِتھ وٕچھ حظ پیغمبر چھُس نہٕ بہٕ کینٛہہ اکہِ دۄہ ہٲے مےٚ أڑگٔمۍ صٲبس اسلام آباد ٲسۍ گۄڈٕ مےٚ آیس کال لسٹ 948 کال آسان سُہ دۄہس اگر فونس 100 انسان دۄہس تُلہِ تیٚلہِ چھُنہٕ بتہٕ تہِ کھیوٚن کینٛہہ نہٕ ییٚمہِ ساتہٕ تہِ تۄہہِ میٲنۍ ضروٗرت آسہِ تُہۍ کٔرِو مےٚ کال اکھ چھِ مےٚ اکھ واریاہ لُکھ فون کران مےٚ دوٚپ بہٕ چھُس ژٕ کتہِ چھُکھ مےٚ دوٚپ بہٕ نو کُنی سُہ زمانہٕ گوٚو 5 اگست مۄکلو سُہ سورُے وۄنۍ چھُنہٕ کٕہٕنۍ کُنہِ کُنہِ ساتہٕ وۄنۍ تمہِ ساتہٕ تہِ بہٕ چھُس بیٚیہِ کوٗشش کران ییٚلہِ مےٚ کٲنٛسہِ کال مِس گژھِ بہٕ کرس واپس اگر مےٚ نمبر سیو آسہِ اگر نہٕ آسہِ پتہٕ واریاہ پریشٲنی تۄہہِ کیٛاہ ووٚنوٕ بیٚیہِ چھُ بیٛاکھ چیٖز مےٚ چھُ سورُے کٔشیٖر کران فون علاقٕے بنٛگٕے یوت نہٕ
میں کپوار نیشنل تہ کر مے فون گاندربل نیشنل تہ مے کر فون تمہ باوجود تہ کوشش کران کہ بہ تلہس ییتیا بہ زیادہ فون ہیٚکہٕ تیٖتیاہ تُلہٕ امہ پتہٕ چھُ بیٛاکھ اکھ کتھ ونٕنۍ مےٚ وَنیٛاو بہرحال لون صٲبس تہِ باقین سٲتھین تہِ مےٚ چھُ دۄہ کھۄتہٕ دۄہ نیشنل کانفرنس دِوان زیادٕ زیادٕ ذمہٕ وٲری چاہے سُہ اورٕ ڈیلیمشن کمیشن یی چاہے بیکورڈ کمیشن یی یا بیک کیا دربدری آسہِ تِمن گژھان توقع صٲب ژٕ کر آز یہِ مےٚ وَنیٛاو پٔتمہِ لٹہِ تہِ تُہۍ ؤنِو مےٚ چھا یہِ تَتہِ چمچہٕ گٔری کَرٕنۍ کِنہٕ نہٕ اگر تَتہِ چھُ مےٚ تُہۍ اِجازت دِیِو ژٕ چلاوہوس نیشنل أسۍ حظ یژھان پگاہ گوٚژھ پارٹی صدر آسُن پگاہ گوٚژھ اَمہِ کھۄتہٕ ہیوٚر آسُن برٛونٛہہ کُن ناو تیٚلہِ چلٲیِو نیشنل تُہۍ پانہٕ ہلکہٕ ہلکہٕ گٔژھِو پانہٕ چلٲیِو مےٚ ووٚن دوٚپُکھ دۄہے نہ وَلہٕ سوپ کھس وَلہٕ پنٛژھ وات تیٚلہِ چھُ ہۄکھ ترٛاوُن یا ترٛاوو تَتہِ یا چھُو چلاوُن تۄہہِ ییٚتہِ نتہٕ ییٚلہِ بہٕ آسہٕ ہور شہر کِنۍ بہٕ آسہٕ دَپان وۄنۍ چھُ سورُے بٕے چلاوان شہر تہٕ بیوٗٹھ آسہِ پنٛنِسٕے گامس گوٚمُت یورٕ آسہِ سورُے بِہتٕے تُہۍ کٔرِو محنت الیکشن چھُ راتھ عمر صٲبن ووٚن الیکشن چھُ مییَس منٛز سُے ووٚن پتہٕ گورنرن تہِ الیکشن ہسا کرو مییَس أنٛدۍ پٔکۍ تتھ تہِ روٗدۍ رٮ۪تھ ترٛےٚ تتھ منٛز آسہِ شیٖن 3 رٮ۪تس 2 رٮ۪تن تتھ شیٖنس دوران ہیٚکِو تُہۍ پانہٕ ؤنۍ اکھ أکِس سۭتۍ کتھٕ کٔرِتھ چوٗنٛکہِ ییٚتہِ چھِ لارٕنۍ بلاکٕکۍ چھِ واریاہ لُکھ دِتۍ مےٚ شوکت صٲبن دِتۍ تتھ منٛز 2 چیٖز ہٲیِتھ مےٚ اکھ کہِ أسۍ حظ آیہِ اوترٕ لارٕنۍ بلاک منٛز ژےٚ سۭتۍ ییٚتہِ چھِ زیادٕ لارنٕکۍ تہِ چھِ پوٚز تہٕ لارنٕکۍ چھِ زیادٕ بنسبتہِ کۄکر ناگ بنسبتہِ ساگم تۄہہِ آسوٕ اوترٕ وٕچھمُت سُہ نیٹس پٮ۪ٹھ سُہ فوٹوگراف أمِس چھِ اَتھ گنٛڈن دستار ہارون چودھری سُہ آسہِ مےٚ باسان لارنٕکیو ساروٕے وٕچھمُت امہِ پتہٕ چھُس بہٕ اوترٕ شہرٕ مےٚ گوٚو ہارون چودھری سمکھیو مےٚ دُکانس پٮ۪ٹھ یہِ چھُ ہیوان کیٛاہ تام چیٖز بہٕ چھُس ہیوان چیٖز کوٚر مےٚ دٔچھۍ پوٗژا ووٚنمس ہارون صاحب آپ کے ملاقات روز ہوتی ہے دوٚپُن کہاں امت شاہ کو پگڑی پہنا تھے تو اسی وقت میں نے آپ کو دیکھا ہارون چودھری مےٚ چھُ مےٚ وٕچھ أمۍ تُل سامان تہِ تٔتی لہذا لارنہٕ کٮ۪ن کرٕ بہٕ گُزٲرِش ہارون صٲب چھُ ڈایریکٹ اَسہِ چھُ دوس روٗدمُت أسۍ وَنو نہٕ ہُہ مُخالفت اور پُلٹِکلی وَنو بہٕ ہارون صٲب چھُ ڈایریکٹ بی جے پی یہِ چھُنہٕ ہُہ اِنڈایریکٹ بی جے پی کینٛہہ یہِ چھُ أمِس شاہ صٲبس دستار تہِ گنٛڈان ییٚلہِ زن وَنہٕ بہٕ کٲنٛسہِ وَنہٕ بہٕ دِمے رۄپیہِ 1 لچھ أمِس شاہ گنٛڈن دستار وۄنۍ اگر غریٖب تہِ آسہِ مانہِ اگر بِچارٕ فاقہٕ تہِ آسٮ۪س لگان دَپہِ یہِ ہن کرٕ نہٕ بہٕ أمِس شاہ گنٛڈے نہٕ بہٕ دستار یہِ وٕچھ اوترٕ تہِ جلسہٕ تہِ گڑا پہاڑی ناوس پٮ۪ٹھ گڑا ایس ٹی ایسوسیشن گڑا کیٛاہ تام کینٛہہ نتہٕ کینٛہہ بہانہٕ بنٲیِتھ چھُ وۄنۍ چھِ یِم لڑٲمٕتۍ 2 دٮ۪ماغ سون رشید صٲب تہٕ ہارون صٲب ہُہ چھُ لڑاوان دٮ۪ماغٕے یوت پونٛسہٕ خرچاوان ہارون صٲب وۄنۍ أسۍ حظ گژھو نواز صٲبوٗ أسۍ حظ کرو ییٚتہِ میٖٹِنگ أسۍ کرو ہوٚتہِ میٖٹِنگ الحمدللہ اَسہِ چھُ اکھ چیٖز دِل ؤسی تھاوُن سانٮ۪ن پرانٮ۪ن نیشنلن تُہۍ چھُو عیوٗب صٲب تہِ بوزان تُہۍ چھِو منٛزٕ فون کران نہ اَتہِ بنیوا ہُہ پریزڈنٹ ہوٚتہِ بنیوا یہِ پریزڈنٹ اَسہِ چھِ یِمن پرانٮ۪ن نیشنلن سُہ گُزٲرِش کران اگر یوٚتانۍ نہٕ تُہۍ نَیَن سٲتھین پی ڈی پی کٮ۪ن تہٕ کانگریس کٮ۪ن سٲتھین جاے ترٲیِو تہٕ عزت کٔرِو أسۍ روزو 9 ساس یِمن کٔرِو عزت اَسہِ چھُ اکھ پرون ؤرکر اکھ کھارٕ پورِ محمد چھِ ناو محمد عبداللہ زاگوٗ تُہۍ چھُو اوترٕ کران فون ہتہٕ حظ نہ ژٕ کیٛازِ چھُکھ دپان بہٕ ژھٕنکھ پرٲنۍ نیشنل سٲری کٔڑِتھ مےٚ ژےٚ کیٛاہ ووٚنُے سُہ ناو دوٚپ پرٛوگرام دوٚپ پگہہ صٲبن دوٚپ مےٚ چھُنہٕ ضروٗرتٕے نیشنل وۄنۍ بہٕ صرف کانگریس نہ مےٚ تہِ کیٛازِ چھا بہٕ چھُس 40 وُہُر مےٚ دوٚپ ووٚنُے کٔرۍ زِ نہ حظ قٲدرٕ بیٛاکھ صٲب تۄہہِ چھو لارنٕے کیٛاہ سٲرٕے سۄ دٔلیٖل پتہ تۄہہِ تورٕ کیٛاہ چھُ سپدان لہذا تۄہہِ چھو لارنٕے کٮ۪ن کرٕ بہٕ گُزٲرِش تۄہہِ چھُو زیادٕ محنت کرنٕچ ضروٗرت تَتہِ چھِ تِم بلایہِ نژان تِم چھنہٕ وُنہِ ساگمس تہٕ کۄکر ناگ بلاکس منٛز تِم بلایہِ نژان وُنہِ کینٛہہ تِم چھِ لارنس منٛزٕے تتھ تہِ تھٲیِو خیال لہذا بیٚیہِ کرٕ بیٚیہِ اکہِ لٹہِ گُزٲرِش کُنہِ تہِ ساتہٕ آسہِ مےٚ لایق کانٛہہ کٲم کُنہِ تہِ ساتہٕ مےٚ یی فون تُلنہٕ مسیج سٲنۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ مسیج ہیٚکن بنٲیِتھ کُنہِ ساتہٕ فون نمبر آسان سیو بیٚیہِ کرے مےٚ لۄکٹٮ۪ن جوانن پننٮ۪ن گُزٲرِش یِم کٔمِٹٕس چھِنہٕ تُہۍ لیکھان یِمن پننٮ۪ن پروگرامن کینٛہہ راتھ سوٗزیو عمر صٲبُن تۄہہِ سارنٕے این سی برنگس منٛز تہِ یوٗتھ نیشنل کانفرنسس منٛز تہِ لاگنوٗ بلاکس منٛز تہِ عمر صٲبُن درنہٕ سٲری ہندوستان الیکشن کٔمِٹۍ اڑیو خلاف اڑیو حق برنگیو سایلنٹ وۄنۍ چھُ سُچ آف اور گوٚمُت تُہۍ چھِو لۄکٕٹۍ لۄکٕٹۍ پٔرمٕتۍ جوان وٕچھِو ییٚتھس سٲنۍ پروگرام آسن سٲنۍ قاعدن ہٕنٛدۍ پروگرام آسن یِم گژھن لایک تۄہہِ چھُو اَسہِ تگہِ نہٕ بٕڑن یہِ کرُن کینٛہہ گوٚو تۄہہِ لۄکٹٮ۪ن تگوٕ تھوڑا تَمہِ سۭتۍ چھِ ہمت تہِ بنان باقٕے چیٖز تہِ بیٚیہِ تہِ کُنہِ ساتہٕ
بیکار گزارش ممتاز صاحب تہ ونان وچھ ارگیز صاحب اگر یہ دہ دہ ڈیلے کر جوم ترنس یہ ارگیز صاحب کجر سے تران تو کجر سے واپس گھن جوم اگر ہفتہ دہ دہ ہکو یہ کرو ترین بلاکن الگ الگ میٹنگ بلاکن مز آج کر اخ میٹنگ کرو پلارن لانک سی ممتاز صاحب تھے تک میٹنگ تک کرو اخ پکرنا کرو ساگم بلاکن کرو تم حلقہ صدر وغیرہ بنائی تمن تہ کرو گزارش تم مبارک کت کس بنو اڑن جائن میکسمم پرانی کن کن جائیں بدلو تم تہ کرو محنت پہ حلقہ واڑی بنائن حلقہ واڑی من سجن اس لسٹ تہ پکرنا کرو گزارش تم دن جہانگیر صاحبس اگر ارگیم صاحب جوم تھومت ساگمک مہین صاحبس لارنہ شوکت صاحب تو حلقہ کمیٹی بنو پنہ مرضی بنو ادھر تل پنگان کیو تنازع مے وچ پن پرون لیڈر محدود صاحب زاو ایک نفر کور مے فون دپن ہتا یہ منظر سی وراثت یہ حلقہ صدری مے کور منظور صاحبس فون دپن کیا مے دپس کر سا تھی رِزاین مے دپس کر سا تھی رِزاین ژٕ چھُکھ نہٕ یِمن حلقہ صدر تھاوُن کینٛہہ دوٚپ بہٕ اوسُس ٹھیٖک ورکر یہِ چھُ زبردست ورکر دوٚپ بہٕ چھُس ورکرٕے ٹھیٖک بناوُن مےٚ دوٚپ بہٕ بناوَن نہٕ کینٛہہ کٔرِو سا الیکشن شامس بہٕ نیٹن وٕچھان منظور صاحب ویسے باسان واحد اخ زٕ حلقہ نارپورہ وتناڑ یہ بڑی کیوریٹی ورکرن حلقہ صدر بنانے بلاک صدر بنانے اتھے پہ پنگو باقین جائن تہ وچھو اتھے کنتھ اتھ تنخواہ کیا کھکن تمو شوکت صاحب بول اتھ بنوس نذیر صٲب خان بلاک سیکرٹری دو ژوٚوُہ یہ کرو مگر تھوڑا کرو تنظیمس کن تہ دیو تھوڑا اگر وہ جہانگیر صاحب ہفتہ روز اکھ دۄہ تو اردو دۄہ تہ دیو اور اردو دیو پانن گامن مز بہو پنن حلقن مز بہو حلقہ کمیٹی بنائیو ادھر چلے نیشنل کانفرنس یہ گھس گھن پگہ آج کمپیوٹر زمانہ أکسٕے کلکس پہ گھو پگہ میٹنگ اگر گئی نا گھر گھر فون کر کرو ریکارڈ کمپیوٹرائز یتھ اکی مسیج سون پروگرام تہ واتان تور شکایت سون تکلیف تم تام واتان باقی وسلام اپنے گھر میں گلے شکوے ہوتے رہتے ہیں. ہم نے پہلے بھی اپنے پروگراموں میں بتایا ہے کہ ہمیں اپنی تنظیم سے نہیں بلکہ اپنے قائد سے کچھ گلے شکوے تھے, تو وہ گلے شکوے الحمدللہ ان کی محنت سے اور ساتھیوں کی محنت سے دور ہو گئے, تو آج ہم نے اپنے گھر واپسی کی ہے. مطلب جو ناراضگی تھی اس کا ریزن کیا تھا اصل میں؟ کچھ بھی نہیں تھا, آپس میں ہوتا رہتا ہے, تھوڑا بہت تھا آپس میں, وہ ہم نے ختم کیا الحمدللہ. کوئی اتنا بڑا مسئلہ نہیں ہے, آج کچھ بھی تھا اس میں اتفاق ہو گیا سب کے. ہاں سب کے اتفاق ہو گیا. جی میں یہ کہنا چاہتا ہوں, ہماری تھوڑی گریونسز ہو گئی تھی اپنے کانسٹیچوئنسی انچارج صاحب کے ساتھ, کیونکہ تھوڑا گلا شکوہ تھا, ان کو ہمارے ساتھ تھا, ہمیں ان کے ساتھ تھا. اور آج انشاءاللہ الرحمن ان نئے آنے والے ساتھیوں کی وسادت سے اور ہمارے سعید توقیر صاحب کی وسادت سے ہماری یہ گریونسز آج دور ہو گئیں, اور انشاءاللہ ہم اپنے گھر میں پھر واپس آ گئے. کیا میسیج دینا چاہتے ہوں باقی جو آپ کے ساتھی ہے؟ میسیج ہم اپنے ساتھیوں کو تمام کو یہی میسیج دینا چاہتے ہیں کہ انشاءاللہ الرحمن ہمارے لیے بہتر ہے اپنا ہی گھر, اور انشاءاللہ اپنے گھر میں ہی اپنی عزت ہے, اور وہ بھی انشاءاللہ مجھے امید ہے وہ انشاءاللہ ہمارے ساتھ پھر واپس آئیں گے, ہم ان کو واپس لائیں گے. ہم ان کی اگر منت سماجت پہ ہمیں کرنی پڑے گی تو ہم انشاءاللہ ان کو اپنے ساتھ واپس لائیں گے. شکریہ. اور میں باقی تمام اپنی برادری کے لوگوں سے بھی گزارش کرتا ہوں کہ وہ بھرپور نیشنل کانفرنس کی جماعت کو ساتھ دیں, اور انشاءاللہ الرحمن اسی جماعت میں ہماری قوم کا, غریب گزروں کا, غریب کشمیریوں کا فائدہ ہے. مبشر احمد کھٹانا یہ کانگریس سے آئے ہیں جناب. چلو ٹھیک ہے, محمد اسلم کوہلی رازکان. آج چھوٹو ادھر مبارک. چلو جی مبارک ہے آپ کو. پرویز احمد بوکن رازکان. رازکان سے پرویز احمد بوکن رازکان. یہ کس سے آئے ہیں؟ یہ بھی پی ڈی پی سے. ٹھیک ہے, آج سارے پی ڈی پی سے آئے ہیں. صاف. چلو جی ٹھیک ہے. گلزار احمد ڈوئی. گلزار احمد ڈوئی. ہاں گلزار احمد ڈوئی کہاں ہے؟ گلزار بھائی نہیں گے. مشتاق احمد بوکن. مشتاق احمد بوکن.
आगे आ जाओ, आगे आ जाओ, आ जाओ इधर। ये रखो अभी लगा ये किससे है? ये भी पीडीपी ठीक है। फारूक कसाना, फारूक कसाना गुलजार आ रहा है बोलिया आ जाओ। और भी हैं लाइन में रहो, लाइन में रहो, लाइन में। हाँ और कौन है किया हुआ है मंजूर अहमद कसाना। अब ना हाँ मंजूर इधर। चलो ठीक है और भी है ना दो और अभी दो और हैं मोहम्मद अयूब चिरी, मोहम्मद अयूब चिरी इतने के ना है जुबैद भी है ना गुलजार दो है बोले आ रहे हैं और कौन है? जावेद जी ये है जुबैद है मगर मारे हमारे पर माले कामयाब चलो ये खड़े हो जाएंगे सेंटर में सर इधर है। ये उधर खड़े हो जाएंगे बोले था जनाब ये इसका भी माल कार मार हाँ पूरा आएगा। ये गंगड़ी फना काट लो दे बस दो गुजार फना कर ले दो उंगलियां उठाओ। हो गया चलो शुक्रिया मुबारक चलो जी शुक्रिया मुबारक और कारवान डॉक्टर फारूक साहब और हमारे जो नौजवान लीडर उमर साहब के साथ हैं। मतलब मकसद ये अपने वर्गों से मिलना, हाल चाल पूछना और तंजीमें जो हमारी जो होते हैं उम्र उनको इनके साथ बैठ के डिस्कस करना। सर अगर बात की जाए नेशनल कॉन्फ्रेंस की, नेशनल कॉन्फ्रेंस के जो मतलब यहाँ पर कुछ साथी थे जो रुके थे वो आज वापस आए, उनके लिए क्या मैसेज रहेगी सर आप? नहीं उनके लिए तो हमारे लीडर हैं, उन्होंने यहाँ तकरीरें की। मैं तो 3 साल से एनसी में हूँ, वो तो 40 साल से है। उन्हें इस तंजीम को 40 साल जिंदा रखा, उनकी तंजीमें और आइंदा भी चलाते रहेंगे। ऐसे घर में भी छोटे छोटे झगड़े होते रहते हैं, मिले बैठे, हमने चाय भी उनके घर में पी, बैठे, सब ठीक हो गया। ऐसा कुछ तक कहीं जगह गलतफहमी थी, गलतफहमी दूर हो गई। सर परसों एक मतलब प्रेस नोट जारी हुआ था कि तौकीर साहब अब बीजेपी ज्वाइन कर रहा है। देखिए जहाँ तक मेरा ताल्लुक है, मैंने आपको पहले ही बता दिया, तौकीर साहब ने नौकरी छोड़ी, एक तहरीक ज्वाइन की। मैं नेशनली था, नेशनली हूँ और नेशनल काम रहूँगा, चाहे मेरी कॉन्स्टिट्यूंसी रिजर्व हो जाए, वुमेन रिजर्वेशन, एसटी रिजर्वेशन, कुछ भी हो। मैं नेशनल कांग्रेस सिपाही बन के इस कॉन्स्टिट्यूंसी में लोगों की खिदमत करने के लिए आया हूँ और खिदमत बैसिड एनसी वर्कर करता रहूँगा। इलेक्शन के बारे में सर आप क्या रहे? इलेक्शन के दिल्ली वालों का क्या और ये तो डिपेंडेंट उन पे है। जो हमें नवाज शरीफ में कहा गया कि मई में इलेक्शन की तैयारी करो, उम्मीद करते हैं कि मई में इलेक्शन हो और नेशनल कॉन्फ्रेंस वाहिद जमात हो जो हुकूमत बनाए और दिल्ली के जो इरादे हैं उनको हम रोकेंगे और बुरी तरह उनको बताएंगे कि कश्मीरी एक है और हमारे इरादों को आप कभी हम ठेस नहीं पहुँच सकते। मेरा तो यही, मैंने इनको साफ बताया, जो हालात हमारे दिल्ली वालों ने किए हैं उन हालात में कश्मीरियों को चाहिए कि एकजुट हो रहे, नेशनल काम को मजबूत करें। नेशनल काम से एक ऐसी जमात है जो दिल्ली के जो इरादे हैं वो गलत इरादे उनको रोक सकते हैं। ऐसे भी मतलब शिकायतें आ रही है कि नेशनल कॉन्फ्रेंस के जितने भी मतलब सीनियर जो वर्कर्स थे वो दूसरी पार्टी में मतलब शमूलियत कर रहे हैं। नहीं, आप एक मिसाल दीजिए। नहीं, एक भी नहीं गया। यही तो दिल्ली वालों को परेशानी है कि नेशनल काम नहीं टूटता। अगर नेशनल काउंट टूटा होता तो इलेक्शन कब के हुए होते? अगर जम्मू की बात करें, जम्मू में आपका नेशनल कॉन्फ्रेंस का मतलब खास जो सीनियर था वो बीजेपी उसने ज्वाइन की। नहीं, वो देखिए देवेंद्र रैना साहब की जो बात करते हैं, देवेंद्र रैना साहब मैं मानता हूँ हमारे लीडर थे, लेकिन पार्टी में लोग आते हैं जाते हैं। अभी हमारे पंजाब के चीफ मिनिस्टर रहे 2 बार, वो भी निकले, बीजेपी में चले गए। तो जब इलेक्शन का वक्त आता है तो लोगों का ये सिलसिला चालू रहता है कि एक पार्टी छोड़ के दूसरी पार्टी, किसी को मैंडेट का गिला, किसी को और गिला, ये चीज़ रहती है। तो लेकिन एक बात ये तो आज हमें ब्लॉक कमेटी की चीज़ा वर्कर बुलाए थे, इनके साथ डिस्कशन किया और प्रिवेलिंग सिचुएशन जो इस वक्त जम्मू कश्मीर में है तो उसके बारे में तबादला ख्याल सब लोगों से बात की। तौकीर साहब ने भी बड़े मुदल्लिल बताया कि आज जो हमारी जम्मू कश्मीर के हालात है वो बड़े खौफनाक हैं। इसलिए हमें तमाम कश्मीर से अपील है, खासकर नौजवानों से, कि आप हिस्ट्री पढ़े और अपनी तहरीक को मुनज़्ज़म करो, वरना सफ़ा हिस्से मिट जाएंगे। और बीजेपी के जो इरादे हैं वो फाशिस्ट इरादे और फाशिज्म इस पर राज कर रही है। आपने हाल ही में देखा कि श्रीनगर में एनकाउंटर हो, एक भी मिनट उसमें नहीं था। सीधे अपने घर को कभी कभी कि आपने इतना शर्मनाक कार किया और हम इस वक्त नहीं बैठेंगे। हम सब कश्मीर से अपील करते हैं कि इस वक्त खबरदार हो जाओ, फिर अपने ज़ाती मसाइल छोड़कर नेशनल काउंसिल को